فرماوان، چونکہ یہِ چھُ تٲییٖد، یہِ چھَنہٕ دٔلیٖل۔ أکِس بُزرگہٕ سٕنٛز کتھ آسہِ، أکِس عٲلمہٕ سٕنٛز کتھ آسہِ، یہِ چھُ آسان بطورِ تٲییٖد، یہِ چھُنہٕ بطورِ دٔلیٖل۔ بطورِ دٔلیٖل چھُ اَتھ یِہوٚے حدیث کٲفی، یِم سمجھدار آسان۔ حدیث چھُ کٲفی یَتھ کہِ یِتھ پٲٹھۍ موسیٰ علیہ السلامن قیام کوٚر، تِکیٛازِ اَپٲرۍ اوس تشریٖف اَنن وول محمد رسول اللہ صلی اللہ علیہ وسلم، اور یہِ بنیو نہٕ شرک کہِ لہذا قیامت کِس صُبحس تام یُس تہِ اُمتی میٖلاد کِس موقعس پٮ۪ٹھ یا کُنہِ تہِ موقعس پٮ۪ٹھ درود و سلام پرِ اور یہِ تھایہِ خیال کہِ بہٕ چھُس نبی صٲبنِس تعظیٖمس منٛز کھڑا، بہٕ چھُس نبی صٲبنِس تعظیٖمس منٛز کھڑا، لہذا یہِ چھُنہٕ شرک تہٕ بدعت کِہیٖنۍ، تِکیٛازِ اَتھ چھُ دٔلیٖل بُے حدیث۔ اور بطورِ تٲییٖد وَنہٕ بہٕ، بطورِ تٲییٖد، یعنی اَمہِ سۭتۍ یہِ مضبوٗط پہم یہِ عقیٖدٕ بَنہِ۔ سُہ گوٚو یہِ کہِ شیخ عبدالحق محدث دہلوی علیہ رحمہ، یہِ چھُ تھدِ پایُک بُزرگ، محدث خاندانُک، یِمو علمِ حدیث ہندوستانس، برصغیر ایشیاہس اندر اوٚن۔ یہِ چھُ اخبار الاخیارس اندر فرماوان کہِ مےٚ چھَنہٕ کٕہٕنۍ عمل یۄس بہٕ خۄداے سٕنٛدِ بارگاہہِ منٛز نِمہٕ ہا اور اَمہِ پتہٕ وَنہٕ ہَس، ٹھیٖک، اے میانہِ خۄدایہِ، مےٚ چھِ فلٲنۍ عمل کٔرمٕژ اور یہِ عمل ہٮ۪تھ چھُس بہٕ آمُت یَتھ قبرِ منٛز یا چٲنِس دربارس اندر۔ اور اگر مےٚ قیامتٕکۍ دۄہ رۄب پرٛژھِ، وَن اے شیخ عبدالحق محدث دہلوی، وَن کۄس عملا چھے ژےٚ یَتھ پٮ۪ٹھ ژےٚ ناز چھُے، یَتھ پٮ۪ٹھ ژےٚ ناز چھُے، اَہن سا، مےٚ چھُ پٔزۍ پٲٹھۍ یہِ عمل کٔرمٕژ، یَتھ پٮ۪ٹھ ژےٚ باسی کہِ نہ سا مےٚ کَرِ نہٕ اللہ تعالیٰ یہِ عمل ضایع، سۄ کۄس عملا چھے؟ أمۍ ووٚن نہٕ اَتٮ۪ن نٮ۪ماز، أمۍ ووٚن نہٕ روزٕ، أمۍ ووٚن نہٕ زکوٰۃ، حتیٰ کہِ تِم تہِ ٲسۍ آلریڈی أمِس، ٲسۍ نا؟ تمام عملہٕ آسہٕ أمِس آلریڈی مُکمل اوس سُہ تمام عملن۔ مگر أمۍ ہیوٚت نہٕ تِمن عملن ہُنٛد ناو۔ أمۍ اگر ہیوٚت ناو، تیٚلہِ ووٚنُن، دوٚپُن، مےٚ چھُ اکھ عمل یتھ پٮ۪ٹھ مےٚ ناز فخر چھُ محسوٗس، سُہ گوٚو یہِ کہِ ییٚلہِ تہِ بہٕ نبی صٲبنہِ ناوٕ محفل چھُس مناوان، امہِ پتہٕ ییٚلہِ ٲخری اختتام واتان چھُ، بہٕ چھُس کھڑا گژھان، امہِ پتہٕ چھُس پران درود و سلام پر ذاتِ محمد رسول اللہ۔ یہِ چھُ بطورِ تٲییٖد۔ تہٕ بہرحال، عرض اوسُس کران، یہِ چھُ أتھۍ حصس، گۄڈٕنیُک حصہٕ یُس چھُ، أتھۍ منٛز فرماوان رسول اللہ صلی اللہ علیہ وسلم، فرماوان، "رأيت موسى في قبري وهو قائم يصلي۔" گوٚو یہِ مُکمل، ٹھیٖک چھا؟ اَمہِ پتہٕ ییٚلہِ برٛونٛہہ پہن پٔکۍ، چوٗنٛکہِ منٛزٕ چھِ بیٚیہِ تہِ کینٛہہ مسلہٕ اَتھ، چوٗنٛکہِ بہٕ کرٕ نہٕ کوٗشِش تِمن کُن گژھنٕچ کِہیٖنۍ نہٕ۔ یعنی أکِس جایہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، مےٚ ہسا وُچھ أتھۍ دوران، مےٚ ہسا وُچھ اکھ بُزرگ خاتوٗن اکھ۔ بُزرگ خاتوٗن اکھ۔ اور یہِ آیہِ وَتہِ منٛز ہاونہٕ۔ أمۍ سٕے اوس بَنیو سنگار کٔرِتھ، أمۍ سٕے ٲس زیور لٲگِتھ۔ اور مگر اَسہِ کوٚر نہٕ أمِس کُن توجہ، اَسہِ کٔر نہٕ أمِس کُن توجہ کینٛہہ۔ برونٛہہ پَہَن گٔے، چوٗنٛکہِ یِمو کوٚر آلو تہِ، اَسہِ کوٚر نہٕ کُن توجہ کینٛہہ۔ برونٛہہ پَہَن ییٚلہِ گٔے، جبریٖل چھُ عرض کران، یا رسول اللہ، تۄہہِ چھا پتہ یہِ کیٛاہ اوس؟ نہ، نہ، کیٛاہ اوس؟ حضوٗرَن چھُ معلوٗم، مگر یہِ سانہِ وَننہٕ مُتعلِق، کیٛازِ کَتھِ پھُٹ نیرنہٕ موٗجوٗب۔ کیٛاہ اوس یہِ جبریٖل، یہِ کیٛاہ اوس؟ یہِ حض اوس دُنیا۔ اگر تُہۍ اوکُن توجہ کٔرِو، چٲنۍ سٲرٕے اُمت بَنہِ ہا دُنیا پرست۔ چٲنۍ سٲرٕے اُمت بَنہِ ہا، چوٗنٛکہِ یِم چھِ کینٛہہ واقعہ، یِم چھِ آمٕتۍ اَتھ دوران لیکھنہٕ۔ تہٕ بہرحال، أتھۍ دوران چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، أسۍ ہسا وٲتۍ أکِس مقامس پٮ۪ٹھ۔ أسۍ وٲتۍ، اوکُن چھُ خیال تھاوُن، أسۍ وٲتۍ أکِس مقامس پٮ۪ٹھ۔ وۄنۍ چھُ منٛزٕ اکھ سوال تہِ، ٹھیٖک چھا؟ حتیٰ کہِ یِم ہٮ۪کن کم تہِ کٔرِتھ وقتس پٮ۪ٹھ وٲتِتھ۔ اتھ کیٛازِ لوٚگ ٹایم واتنس؟ ہُپٲرۍ لوٚگ نہٕ ٹایم کینٛہہ، مگر یپٲرۍ موسیٰ علیہ السلام اکھ گوٚو مُلاقات، درود و سلام کوٚرُن، بیٚیہِ تہِ وٲتۍ نبی صٲبَس برونٛہہ کوٚت؟ مگر تِم چھِ پیاران تَتہِ۔ یُس لۄکُٹ چھُ آسان، تٔمِس چھُ پٮ۪وان بٔڑِس کَرُن اِنتظار۔ بوٚڑ کَرِ نہٕ لۄکٹِس اِنتظار۔ چھا صحیح؟ قٲعدٕ کُلی چھُ یی، اِنتظار چھُ ہمیشہِ لۄکٹُے کران۔ بوٚڑ کَرِ نہٕ لۄکٹِس اِنتظار۔ یہِ چھُنہ قٲعدٕ کُلی چھُ یی۔ اور سیدنا موسیٰ علیٰ نبینا علیہ السلام، تمام انبیاء یِم چھِ برحق، یِم چھِ تھٔدۍ انبیاء سٲری، مگر چونکہ یِم سٲری چھِ مانان پنُن امام، امام الانبیاء جناب محمد صلی اللہ علیہ وسلم۔ اور توے چھِ آمٕتۍ یِم آز کوٚت؟ مسجد اقصیٰ ہس اندر۔ یِمن چھُ امامتس اقتدا کرُن آز، حضور ہٕنٛدِس امامتس اقتدا کرُن۔ اور لہذا یِمن چھُ پیارُن، انتظار کرُن۔ یِمن چھُ انتظار کرُن، اصلی تاجدارس چھُ کرُن انتظار۔ تاجدار چھُ وُنہِ وتہِ منٛز۔ کیازِ؟ کینٛہہ مسلہٕ ٲسۍ، یِمن پھُٹ کڑُن اوس ضروٗری۔ مثلاً گوٚو یہِ کہِ ییٚلہِ أکِس جایہِ وٲتۍ، فرماوان، اتٮ۪ن آو، اتٮ۪ن کوٚر جبریٖلن عرض، یا رسول اللہ، ییٚتٮ۪ن پٔرِو حض نمازِ زٕ رکعت۔ ییٚتٮ۪ن پٔرِو حض نمازِ زٕ رکعت۔ فرماوان، اَسہِ فرموو جبریٖلس، اے جبریٖل، ییٚتٮ۪ن کیٛاہ چھُ، کۄس قٕسمٕچ جگہ چھِ؟ حتیٰ کہِ جبریٖلس آسہِ پتہ تہٕ سٲنِس نبیَس آسہِ پتہٕ۔ یہِ کیٛازِ چھُ یہِ فرماوان؟ تِکیٛازِ یہِ کتھ واتہِ کمن تام؟ اُمتس تام، اُمتس تام واتہِ کتھ۔ فرماوان، اَسہِ ووٚن جبریٖلَس، اے جبریٖل، یہِ کیٛاہ دٔلیٖل؟ ییٚتٮ۪ن کیٛاہ چھُ؟ یہِ حظ چھِ ییٚتٮ۪ن سۄ جاے، یَتھ جایہِ حظ چھُ تولد سپدمُت حضرت عیسیٰ علیہ السلام۔ یَتھ جایہِ حظ چھُ تولد سپدمُت حضرت عیسیٰ روح اللہ علیٰ نبینا علیہ الصلوۃ والسلام۔ لہذا یہِ جاے حظ چھِ معزز جاے، یہِ جاے حظ چھِ تھٔز جاے، ییٚتٮ۪ن پٔرِو حظ نٮ۪مازِ زٕ رکعت۔ گوٚو، اگر یتھ جایہِ کانٛہہ نبی آسہِ تھنہٕ پیوٚمُت، سۄ جاے تہِ چھِ رۄبس پسنٛد۔ تتھ جایہِ آو نبی پاکس فرماونہٕ، یتھ جایہِ پٔرِو حظ نٮ۪ماز۔ یہِ اوسا فرض امہِ ساتہٕ؟ وٲجِب اوسا؟ یہِ اوس نفل، بطورِ نفل، یعنی بطورِ اعزاز، تاکہِ اُمتس ترِ فکرِ کہِ یتھ جایہِ تہِ کٲنٛسہِ بُزرگس سٕنٛدۍ نسبت آسہِ، جایہِ نہ گژھِ نہٕ کُفر، بدعت تہٕ شرک وَنُن کینٛہہ۔ یتھ لباسس کُنہِ کٲنٛسہِ بُزرگس سٕنٛدۍ نسبت آسہِ، تتھ لباسس نہ گژھِ نہٕ بُرٕ بَلہٕ وَنُن کینٛہہ۔ یتھ چیٖزس تہِ نسبت کُنہِ کٲنٛسہِ اِنسان، کٲنٛسہِ نیک شخصس سۭتۍ آسہِ، کٲنٛسہِ نبیَس سۭتۍ، کٲنٛسہِ ؤلیَس سۭتۍ، کٲنٛسہِ مومنس سۭتۍ آسہِ، تھٔدِس ؤلیَس سۭتۍ آسہِ، تتھ گژھِ نہٕ بُرٕ بَلہٕ وَنُن، تِکیازِ تتھ چھُ تعظیٖم کوٚرمُت جبریٖلن، تتھ چھُ تعظیٖم کوٚرمُت جناب محمد عربی صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ یِہوٚے معاملہٕ گوٚو بیٚیِس جایہِ، وۄنۍ ییٚتٮ۪ن تہِ آو، ییٚتٮ۪ن تہِ کوٚر جبریٖلن عرض، ییٚتٮ۪ن تہِ پٔرِو حظ نٮ۪مازِ زٕ رکعت۔ ییٚتٮ۪ن کیٛاہ چھُ؟ یہِ حظ چھُ طوٗرِ سیٖنا۔ یہِ چھُ طوٗرِ سیٖنا، یعنی یتھ جایہِ حظ اوس سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام کلام کران پننِس خدایس سۭتۍ۔ یِم آسہٕ تِم زٕ جایہِ۔ تہٕ بہرحال فرماوان، ییٚلہِ وۄنۍ أسۍ مسجد اقصیٰ ہس نِش وٲتۍ، اَمہِ پتہٕ مسجد اقصیٰ ہس نیٚبرٕ کنہِ ٲس کٔنۍ اکھ۔ یہِ چھُ احادیثن منٛز آمُت، بخاری مسلم حدیث چھُ۔ فرمان، اَتہِ ٲس کٔنۍ اکھ۔ کیٛاہ ٲس؟ کٔنۍ اکھ۔ اَتھ کَنہِ کوٚر پننہِ اوٚنٛگجہِ مبارکہِ سۭتۍ اِشارٕ حضرت سیدنا جبریل علیہ الصلوۃ والسلام، اَتھ کَنہِ گوٚو زدٕ۔ اَتھ کَنہِ گوٚو زدٕ۔ أتھۍ زدس منٛز آیہِ أمِس براق سٕنٛز رز ترٛاونہٕ تہٕ آو گنٛڈ کرنہٕ۔ یہِ کُس بیان کران؟ جناب محمد صلی اللہ علیہ وسلم۔ اَتھ آو زدٕ کرنہٕ، اَتھ کَنہِ آو زدٕ کرنہٕ۔ اَتھ زدس منٛز آیہِ ترٛاونہٕ أمِس براق سٕنٛز رز تہٕ اَتھ آو گنٛڈ کرنہٕ۔ براق آو گنٛڈنہٕ کَتھ سۭتۍ؟ چونکہ اتٮ۪ن چھُ سٲری زِندٕ گژھان۔ یہِ کیٛاہ مسلہٕ اوس؟ یہِ چھُ مسلہٕ یہِ کہِ اُمتس تام واتہِ شیٚش، اُمتس تام واتہِ خبر کہِ أسۍ ہٮ۪کو پنٕنۍ جانور کُنہِ جایہِ گٔنٛڈِتھ تہِ تھٲوِتھ۔ تہٕ بہرحال، بیٚیہِ چھُ علماہن ہٕنٛز واریاہ آرا۔ تہٕ بہرحال، فرمان، اتہِ ییٚلہِ بہٕ مسجد اقصیٰ ہس منٛز ژاے، اتہِ ٲسۍ تمام اول سے لے کر آخر تک تمام انبیاء کرام ٲسۍ انتظارس۔ تمام انبیاء کرام ٲسۍ انتظارس پیاران۔ اتہِ چھُ سیدنا آدم روح اللہ، آدم صفی اللہ۔ اتہِ چھُ حضرت سیدنا ادریس علیہ السلام، علیٰ نبی علیہ الصلوۃ والسلام۔ اتہِ چھُ سیدنا موسیٰ علیٰ نبی علیہ الصلوۃ والسلام، کلیم اللہ، خدایس سۭتۍ۔ سیدنا ابراہیم خلیل اللہ علیٰ نبی علیہ الصلوۃ والسلام۔ اولو العزم، اولو العزم، بٔڑۍ بٔڑۍ نبی، بٔڑۍ بٔڑۍ پیغمبر، بٔڑۍ بٔڑۍ رسول۔ سلیمان علیہ السلام، داؤد علیہ السلام۔ کم و بیش 123,999 پیغمبر، کم و بیش، کم تہِ ہٮ۪کان ٲسِتھ۔ سٲری، یِم تہِ نبی اللہ تعالیٰ، یِم تہِ پیغمبر، یِم تہِ رسول ربن مبعوث چھِ کٔرمٕتۍ دُنیاہس اندر سوٗزمٕتۍ چھِ، تِم سٲری چھِ اول سے لے کر، آدم سے لے کر سیدنا عیسیٰ علیٰ نبی علیہ الصلوۃ والسلام تک، یِم تہِ انبیاء کرام چھِ، یِم چھِ اتہِ جمع پیاران۔ صف چھِ لٔگِتھ، مگر کٲنٛسہِ چھُنہٕ جُرأت گژھان سُہ بڑِ ہے اوکُن جایہِ نماز امامت۔ کٲنٛسہِ چھُنہٕ جُرأت گژھان۔ گژھِ کٔمِس جُرأت؟ کیٛازِ انتظار چھُ سارنٕے۔ پیاران چھِ سٲری أکِس تاجدارس، یَس ناو چھُ جناب محمد صلی اللہ علیہ وسلم۔ أکسٕے تاجدارس چھِ پیاران۔ وجہ کیٛاہ اوس؟ وجہ کیٛاہ اوس؟ وجہ اوس تی تیٚلہِ پزِ اَسہِ گژھُن سورہ آل عمرانس کُن۔ اللہ تعالیٰ فرماوان، وَإِذْ أَخَذَ اللَّهُ الله ميثاق النبيين لآتيتكم من كتاب وحكمة۔ اللہ تعالیٰ فرماوان، اے میانہِ محبوب، یاد کر سُہ وقت، یاد کر سُہ موقعہٕ، ییٚلہِ حض اللہ تعالیٰ ہن تمام انبیاء کرام سۄمبرٲے عالمِ ارواحس اندر، تمام انبیاء کرام ہٕنٛدۍ روح سۄمبرٲیِن عالمِ ارواحس اندر، وُنہِ ٲسۍ تِہِنٛدۍ روحی اقربن بنٲومٕتۍ، اتی سۄمبرٲیِن اکہِ دۄہ سٲری۔ فرمونکھ، اے انبیاء کرام، اے انبیاء کرام ہٕنٛدیو مبارک ارواحو، بہٕ حض سوزو تۄہہِ وقتہٕ وقتہٕ دُنیاہس اندر، کائناتس اندر سوزو بہٕ تۄہہِ از نبی، مگر وقت اکھ واتہِ، بہٕ سوزن تۄہہِ کُن جناب محمد رسول اللہ۔ وجاءكم لتؤمنن به ولتنصرنه۔ پس اے میانیو انبیاء کرامو، ییٚلہِ ہا بہٕ تۄہہِ کُن سوزن محمد رسول اللہ صلی اللہ علیہ وسلم، پس یُس ہا أمِس میٲنِس محبوبس تمہِ ساتن ایٚکسیپٹ کرِ، یُس ہا أہنٛز شریعت مانہِ، قبول کرِ پانس پٮ۪ٹھ نبی صٲبُن فرمان تہٕ نبی صٲبُن حکم، قرآن مجیدُک فرمان کرِ پانس پٮ۪ٹھ لاگو اور مانہِ ٲخری پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، اور سُے ہا بناون بہٕ نبی، اور یُس ہا تۄہہِ منٛز وعدٕ دِیہِ، سُے بناون بہٕ نبی، یُس نہٕ مانہِ، سُہ بناون نہٕ بہٕ نبی۔ یعنی تۄہہِ سوزو بہٕ نبی، مگر تۄہہِ سوزو بہٕ اَکہِ قومہٕ خٲطرٕ، تۄہہِ سوزو بہٕ نبی، تۄہہِ سوزو بہٕ اَکہِ مخصوٗص وقتہٕ خٲطرٕ۔ وقت مۄکلہِ، تُہٕنٛز شریعت تہِ گژھِ بنٛد، تُہٕنٛز کِتاب تہِ گژھِ بنٛد، مگر ٲخرس پٮ۪ٹھ سوزن بہٕ نبیَن ہُنٛد نبی، امامن ہُنٛد امام، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ سوزن یہِ پیغمبر آخر الزمان بنٲیِتھ، خاتم النبیین صلی اللہ علیہ وسلم بنٲوِتھ۔ تمہِ ساتن چھُ تۄہہِ پنُن سورُے بنٛد تھاوُن تہٕ نبی صٲبُن چھُ رٹُن۔ نبی صٲب چھُ پنُن مانُن، پنُن نبی مانُن۔ تُہۍ چھِوا مانان؟ اگر تُہۍ مےٚ وعدٕ دِیِو تہٕ بہٕ سوزو، اگر نہٕ دِیِو تیٚلہِ سوزو نہٕ بہٕ۔ قال أأقررتم فأخذتهم على ذلكم إصري۔ ساروی ووٚن، اے سانہِ خدایہِ، أسۍ حض چھِ اقرار کران، أسۍ مانون تہٕ زانون پنُن رہبر تہٕ رہنما محمد رسول اللہ۔ ربن فرمو، قال فاشهدوا۔ قال گوٚو، ربن فرمو، فاشهدوا، پس روٗزِو وۄنۍ تُہۍ گواہ۔ وأنا معكم من الشاهدين، بہٕ چھُس تمام گواہو منٛز بوٚڑ گواہ۔ یہِ کر چھُ پٲدٕ آمُت؟ تَمہِ ساتہٕ اوس نہٕ دُنیاہَس منٛز تِم یِنَے، وۄنۍ ٲسۍ روحی یٲتۍ، تِہِنٛدۍ مُبارک روحی یٲتۍ بَنیمٕتۍ۔ تِمَن آو گۄڈَے یہِ وَننہٕ، یا وعدٕ چھُ۔ اگر مٲنِوُن پَنُن حٲکِم، پَنُن محبوٗب، پَنُن رہنما، رہبر مٲنِوُن محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ ہا سوزو بہٕ تۄہہِ نبی، اگر نہٕ مٲنِو تیٚلہِ سوزو نہٕ۔ یہِ آو نا گۄڈَے وَننہٕ۔ اور ییٚلہِ وۄنۍ تِم آے پننہِ پننہِ وقتہٕ سوزنہٕ، بظٲہِر آو نہٕ تِہنٛدِس وقتس منٛز نبی، یہِ آو نہٕ وۄنۍ ٲخرس پٮ۪ٹھ۔ مگر وۄنۍ سۄمبرٲے، چوٗنٛکہِ وۄنۍ اوس تِمن وعدٕ گۄڈٕ پوٗرٕ کرُن۔ تِم کِتھ پٲٹھۍ مانن أمِس پنُن نبی؟ توے سۄمبرٲے ربِ کائناتن اتھ شبِ معراجس اندر سٲری نبی۔ دوٚپنس، وَلہٕ آز ہا دِمو بہٕ تۄہہِ موقعہٕ، وَلہٕ آز کُس کُس مانہِ وۄنۍ أمِس نبیَس پنُن امام؟ یُس یُس مانٮ۪س تہٕ تٕہنٛز ہٕنٛدٮ۪ن ووت چھِ پٔزنہٕ۔ ماشاء اللہ، یِم تہِ نبی ربن سوٗزمٕتۍ ٲسۍ، تِمو مٲنۍ ساروٕے۔ نبی ما کرن غلط؟ نبی ما کرِ وعدس وعدٕ خلٲفی؟ نبی ما وَنہِ کالہٕ اکھ کتھ، صُبحن وَنہِ بیٛاکھ کتھ؟ ما وَنہِ؟ نبی سٕنٛز ما چھِ یہِ شان؟ نبیَن یہِ تَمہِ ساتہٕ ووٚنمُت اوس، تٕہنٛدِ روحن اوس اقرار کوٚرمُت، تہِ کوٚر أمۍ ٲخرس پٮ۪ٹھ تہِ پوٗرٕ۔ یِمو ساروٕے مون پنُن امام، امام الانبیاء، خاتم الانبیاء جناب محمد۔ یعنی ییٚلہِ یِمو امامتس اقتدا کٔر، امیُک معنی گوٚو یِمو مون نا ساروٕے نبیو پنُن نبی محمد۔ ییٚلہِ یہِ مون، گوٚو أتۍ نسٕے اکھ حصہٕ مکمل۔ اتٮ۪ن گوٚو اکھ حصہٕ مکمل۔ یعنی یُس گۄڈٕنیُک پڑاو اوس، مسجدِ حرام پٮ۪ٹھ مسجدِ اقصیٰ تام، یہِ گوٚو مکمل۔ اور اتھ منٛز یۄس سوٲرۍ ٲس، سۄ ٲس براق۔ کیٛاہ اوس؟ اتھ منٛز یۄس سوٲرۍ ٲس، اعزاز اوس رسول کریم صلی اللہ علیہ وسلمن، یہِ کمہِ سۭتۍ آو اعزاز کرنہٕ؟ براق آو سوزنہٕ۔ وۄنۍ یُس دوٚیِم شروع گوٚو سٹارٹ، دوٚیِم سفر، دوٚیِم حصہٕ گوٚو سٹارٹ، یہِ کتہِ پٮ۪ٹھ گوٚو سٹارٹ؟ اَمی مسجدِ اقصیٰ پٮ۪ٹھ گوٚو سٹارٹ۔ چونکہ ہُہ زمینی سفر، تتھ پیٚیہِ سوٲرۍ تہِ تَمی آیہِ اَنٕنۍ۔ یہِ اوس وۄنۍ آسمٲنی سفر، اتھ پیٚیہِ سوٲرۍ تہِ تَمی آیہِ اَنٕنۍ۔ سوٲرۍ کیٛاہ آیہِ اَننہٕ؟ روایتن منٛز چھُ آمُت، فرمو رسول اللہ صلی اللہ علیہ وسلم، اتہِ پٮ۪ٹھ آیہِ نوٗرٕچ ہیر اکھ۔ کیٛاہ آیہِ؟ ہیرا اکھ آیہِ اَننہٕ، یہِ ٲس نوٗرٕچ۔ اَمے ہیرِ ہِنٛدِ ذٔریعہٕ کھٔتۍ أسۍ آسمانس۔ نوٗرٕچ ہیر اکھ۔ دوٚیِم سوٲرۍ، چوٗنٛکہِ سفر تہِ بدلیو، سوٲرۍ تہِ بدلیو۔ ہُمِس گٔے چھُٹی۔ نوٗرٕچ ہیر آیہِ۔ ییٚلہِ اَتھ ہیرِ پٮ۪ٹھ، مگر سۭتۍ چھُ سیدنا جبریل علیہ الصلوۃ والسلام۔ فرمٲیِو، یَتھ ہیرِ کھٔتۍ گۄڈٕنِکِس آسمانَس پٮ۪ٹھ۔ یُس اَمہِ آسمانُک داروغہٕ چھُ، یُس گۄڈٕنِکِس آسمانَس دروازٕ چھُ، بوٗزِو، خیال تھٲیِو، چوٗنٛکہِ یِم چھِ بُخاری مسلم حدیث۔ یُس گۄڈٕنِکِس آسمانَس دروازٕ چھُ، فرمٲیِو، ییٚلہِ أسۍ اوٚتَن وٲتۍ، اَسہِ دِژ جبریٖلَن دِژ دروازَس دستک۔ کیٛاہ دِژٕن؟ مگر تُہۍ وٕچھِو، یہِ حدیث چھِ سٲری پَران، تمام چھِ پَران، مگر نۄقطہٕ وٕچھِو کیٛاہ چھُ۔ دروازَس ییٚلہِ دستک دِنہٕ آو، دروازَس آو ٹھوٚک کرنہٕ۔ دروازَس نِش چھُ اَتٮ۪ن بِہِتھ فرشتہٕ، یُس محافظ چھُ، یُس گیٹ کیٖپر چھُ، ٹھیٖک چھا؟ أمۍ دِژ دروازٕ کھولنہٕ ورٲے گۄڈٕ أنٛدرَے کرٛٮ۪کھ۔ أمِس کُس سا چھُ؟ یِم چھِ حدیثٕکۍ الفاظ، بیٚیہِ چھِ یِم بُخاری مسلم حدیث، یہِ چھُنہٕ باقٕے ضعیف حدیث چھُنہٕ کینٛہہ۔ کُس سا چھُ؟ فرماوان، چون تہٕ میون محبوب جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ اورٕ وننہٕ آو، کُس سا چھُ ٹھُکراے کران دروازس، کُس چھُ دستک دِوان دروازس؟ فرمان جبریلن ووٚن، انا جبریل، بہٕ چھُسے جبریل۔ اگر جبریل ووٚن، بہٕ چھُس جبریل، اَمہِ پتہٕ گوٚژھ نا دروازٕ یَلہٕ گژھُن۔ دٔپِو کیٛازِ؟ کیٛازِ؟ جبریل کورُک چھُ؟ یہِ چھا زٔمیٖنُک کِنہٕ چھُ آسمانُک؟ جبریل چھُ آسمان۔ یہِ چھُ آسمان کٮ۪ن دروازن ٹھُکراے کران۔ اور یہِ چھُ نفر تہِ آسمان، آسمان کُے نفر چھُ۔ یہِ چھُ زٔمیٖن ہُنٛد نفر۔ یہِ چھُنا ہیٚرے روزان۔ یہِ چھُنا ہیٚرمٕے نفر۔ اگر أمۍ ووٚن، بہٕ ہسا چھُس، أہنٛدِ خٲطرٕ اوس دروازٕ۔ سۄ چھےٚ میٲنۍ کَتھ۔ اِنصاف چھُنہ یی، دروازٕ چھُنہ یَلہٕ گژھُن۔ مٲنۍ تو، یہِ چھُ اکھ ویٖزا اکھ آسان اِنسانَس۔ 5 منٹ کے لیے، أسۍ چھِ ہِندوستانَس سۭتۍ، چھُنہ وٕنکیٚنَس؟ اَسہِ اگر ہِندوستان کِس کُنہِ تہِ سٹیٹَس منٛز گژھُن آسہِ، اَسہِ ما چھُ ویٖزا بَناوُن؟ اَسہِ ما چھُ ویٖزا بَناوُن؟ ویٖزا کَمہِ خٲطرٕ چھُ اَسہِ بَناوُن؟ اگر آوُٹ کنٹرین گژھُن آسہِ، چھُنہ؟ دٔپۍ تو، اگر أسۍ ایشیاہَس منٛز گژھُن آسہِ نا، اَسہِ چھُ گۄڈٕ پاسپورٹ۔ اگر پَتہٕ وۄنۍ باقٕے دوٗر گژھُن آسہِ، ایشیا نٮ۪بر گژھُن آسہِ، اَسہِ چھُ پَتہٕ ویٖزا بَناونٕچ ضروٗرت۔ مگر چوٗنٛکہِ کم از کم أسۍ پننِس سٹیٹ چھِ ہِندوستانَس، اَتھ منٛز چھُنہٕ اَسہِ نہ پاسپورٹٕچ ضروٗرت، ما چھُ، نہ چھُ ویٖزہٕچ ضروٗرت، ما چھُ۔ جبریل چھا زٔمیٖنُک کِنہٕ آسمان؟ أمِس چھُ آسمانُک پاسپورٹ حٲصِل۔ مثلاً حض سمجھاونہٕ موٗجوٗب وَنہٕ بہٕ سٲری کَتھ۔ ہے، تُہۍ چھِو مےٚ کُن تھٲیوا خیال؟ أمِس چھُ آسمانٕچ سرٹیفکیٹ حٲصِل۔ أمِس ما چھِ بَناوٕنۍ تہِ؟ أمِس کٔمۍ چھُ رۄب؟ أمِس چھُ رۄبَن گۄڈَے دِژمٕژ۔ آسمانس منٛز ویٖزہٕچ چھا ضروٗرت؟ پننہِ اعتبار، پننہِ شانہٕ مُطابق، أسۍ پننہِ شانہٕ مُطابق۔ کیٛازِ أسۍ سمجھو ویٖزہٕے، أسۍ سمجھو نہٕ اَمہِ نٮ۪بر۔ سٲنۍ چھِ شانٕے یہِ، ٹھیٖک چھا؟ أسۍ کرو ویٖزہٕچ کتھ۔ یُس ویٖزا آسمانن منٛز چلان چھُ، یہِ چھُ آلریڈی حٲصِل کٔمِس؟ یعنی یۄس آیڈنٹی آسمانن منٛز چلان چھِ، أمِس چھِ یہِ حٲصِل جبریٖلس۔ اگر أمۍ أمِس داروغس ووٚن، دوٚپنس، "بہٕ ہسا چھُس جبریٖل"، اور أہنٛدِ خٲطرٕ اوس یہِ وَنُن کٲفی۔ أمِس کیٛاہ آیڈنٹی پرٛژھٕنۍ بیٚیہِ؟ اَمہِ یورٕ ما چھِ أمِس آیڈنٹی پرٛژھنٕے؟ کَتھ آیہِ ما سمجھ اَصٕل پٲٹھۍ؟ أمۍ ووٚن، "بہٕ چھُس جبریٖل"، بس أہٕنٛز آیڈنٹی چھِ یِہوٚے، أہٕنٛدِ خٲطرٕ گوٚژھ دروازٕ گژھُن یَلہٕ۔ کیٛازِ؟ بیٚیہِ چھُنہٕ یہِ اَکی لَٹہِ زٔمیٖنَس منٛز ووتمُت، یہِ ووت کٔہۍ آیہِ؟ ووت نا؟ تۄہہِ چھا مےٚ کُن چھا خیال؟ تَلہٕ حض اَکہِ لَٹہِ کٔرِو سورُے سبحان اللہ۔ سبحان اللہ۔ اَکہِ لَٹہِ بیٚیہِ۔ سبحان اللہ۔ محبتہٕ سان۔ سبحان اللہ۔ اگر یہِ اَکہِ گۄڈٕنِچ لَٹہِ ووٚتھمُت آسہِ، گوٚو أمِس فرشتس دَپہِ، أمِس باسہِ، یہِ کِتھ پٲٹھۍ درٛاو آسمانس منٛز؟ یہِ چھُ کۭتیاہ لَٹہِ ووٚتھمُت، أمِس چھُ بیٚیہِ تہِ وَسُن۔ کوٚتَن؟ در دربارِ محمد۔ أمِس چھِنہٕ وحی والٕنۍ، أمِس چھِنہٕ وٲجمٕژ تہِ وحی۔ آز کیٛازِ أمِس گژھان سوال؟ مےٚ چھُ باسان، یہِ چھُ سونٛچُن لایق کَتھ۔ نمبر 1 چھُ گۄڈٕنیتھٕے مسلہٕ، ییٚمہِ دروازٕ جبریٖل وسان چھُ اوسمُت، یہِ چھُنہٕ شاید سُہ دروازٕ کینٛہہ۔ کیٛازِ تَپٲرۍ اوس پَتہٕ یَلہٕ۔ نہ اوس سوالٕے گژھان، نہ اوس أمِس جوابٕے پٮ۪وان۔ تۄہہِ چھُو مےٚ تہِ چھُ۔ اگر لگہِ سودا رٔٹِو۔ یہِ کَتھ اگر لگہِ، اگر بیٚہہِ وَنان یہِ کَتھ۔ کلمات چھِ، الفاظ چھِ یِمے۔ نبی صٲب فرمان، أمِس آو وننہٕ، "ژٕ کُس چھُکھ؟" أمۍ ووٚن، "بہٕ چھُس جبریٖل۔" اور یہِ آو نہٕ أمِس کٲفی ماننہٕ، أمِس آیہِ پتہٕ بیٚیہِ تہِ وننہٕ کینٛہہ۔ تِمن بہٕ برونٛہہ کُن کیٛاہ آسہٕ وَنان۔ اگر أمِس یہِ سوال جواب اَمہِ پتہٕ بیٚیہِ گوٚو، اگر أمۍ یہِ ووٚن، چلو، اَسہِ باسیو نہ یہِ چھُ جبریٖل، یہِ چھُ اَمے دروازٕ اوسمُت اَمہِ برونٛہہ تہِ یِوان، آز تہِ آو، أمۍ ووٚن جبریٖل اور أہنٛدِ خٲطرٕ اوس یی کٲفی، أمۍ ووٚن بہٕ چھُس جبریٖل اور اَتٮ۪ن گوٚو دروازٕ۔ مگر ییٚلہِ أمۍ جبریٖل سُنٛد ناو ہیوٚت، ییٚلہِ أمۍ دوٚپ بہٕ چھُس جبریٖل، دروازٕ چھُنہٕ اَمہِ پتہٕ یَلہٕ گژھان۔ چھُ فرمانِ محمد رسول اللہ۔ ییٚلہِ نہٕ دروازے گوٚو یَلہٕ، گوٚو اَمیُک معنی، یَپٲرۍ جبریٖل وَسان چھُ اوسمُت، شاید چھُنہٕ یہِ سُہ دروازٕ، یہِ چھُ خبر کَمہِ دروازٕ وَسان۔ مگر آز پیوٚو أمِس اَمہِ دروازٕ گژھُن۔ کیٛازِ؟ یہِ کِتھ پٲٹھۍ چھُ باسان اَسہِ؟ یی فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ جبریٖلن دروازس دستک دیُت، أنٛدرٕ گٔے آواز، کُس سا چھُ دستک دِوان دروازس؟ فرماوان، یورٕ دیُت جبریٖلن ناد، انا جبریٖل، بہٕ چھُسے جبریٖل۔ فرماوان، مگر دروازٕ گوٚو نہٕ یَلہٕ کینٛہہ۔ ییٚلہِ نہٕ دروازے گوٚو یَلہٕ، مگر تیٚلہِ کیٛاہ کوٚر جبریٖلن؟ فرماوان، اورٕ آیہِ بیٛاکھ آواز۔ ییٚلہِ أمۍ یورٕ ووٚن، بہٕ چھُس جبریٖل، اورٕ آیہِ بیٛاکھ آواز، دوٚپنَس، اے جبریٖل، ژےٚ سۭتۍ کُس بیٚیہِ؟ سبحان اللہ۔ یہِ چھُ بُخاری مسلم حدیث۔ بوزان چھُ، یہِ چھُ گژھان ریکارڈنگ، کٲنٛسہِ آسہِ نہٕ کانٛہہ مانہِ نہٕ، سُہ یی برونٛہہ۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، یورٕ دیُت أمۍ داروغن واپس جواب، دوٚپنَس، اے جبریٖل، اگر ژٕ جبریٖل چھُکھ، مگر ژےٚ سۭتۍ کُس بیٚیہِ؟ بیٚیہِ چھُ یا کانٛہہ سۭتۍ؟ فرماوان یورٕ دیُتُن جواب، مےٚ سۭتۍ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یُتھُے سون نامِ مُقدس ہیوٚتُن، دروازٕ گوٚو پانے یَلہٕ۔ اَتٮ۪ن چھُ باسان، یہِ چھُ بدل دروازٕ۔ جبریٖل چھُنہٕ اَمہِ دروازٕ اوسمُت شاید وسان کینٛہہ۔ یہِ چھُ کَمہِ تام دروازٕ اوسمُت وسان، مگر آز پیوٚو ییٚمہِ دروازٕ کھسُن تہٕ وسُن اَمہِ موٗجوٗب، کیٛازِ آز چھُ سۭتۍ محمد رسول اللہ۔ ییٚلہِ أمۍ سوال کوٚر، ییٚلہِ أمۍ دروازس دستک دِژ، اورٕ گٔے تَوَے آواز، کُس سا چھُ؟ أمۍ ووٚن، بہٕ چھُس جبریٖل۔ اورٕ باسیو داروغس، دوٚپُن، یہِ ما چھُ جبریٖلس پانے آمُت؟ اگر پانے چھُ آمُت، مےٚ چھُنہٕ حُکمٕے، مےٚ چھُ آمُت وننہٕ، اے گۄڈٕنِکہِ آسمان کہِ دروازس پٮ۪ٹھ رٲچھ در فرشتہ، ییٚلہِ ہا گۄڈٕنیتھ یہِ دروازٕ کھُلاوَکھ، تَمہِ ساتہٕ ہا کھُلٲوۍزِ، ییٚمہِ ساتہٕ سۭتۍ آسٮ۪س محمد رسول اللہ۔ چھُنہ یی؟ تَوَے دیُت أمۍ اورٕ واپس جواب، وَن سا ژےٚ سۭتۍ کُس چھُ؟ یعنی اگر نبی صٲب سۭتۍ چھُے، تیٚلہِ ترٛاوے دروازٕ۔ کیٛازِ مےٚ چھُے رۄبن تَمے ساتہٕ ووٚنمُت، ییٚمہِ ساتہٕ بہٕ دروازُک چھُنس بنوومُت، دروازُک محافظ چھُنس بنوومُت، دروازُک گیٹ کیپر چھُنس بنوومُت، تَمے ساتہٕ چھُنم ووٚنمُت، ییٚمہِ ساتہٕ تہِ دروازٕ یَلہٕ ترٛاوَکھ، تَمہِ ساتہٕ گژھِ آسُن فرشتہٕ۔ اگر سُہ مُقرب فرشتہٕ تہِ آسی، اگر سُہ ناو ہیٚیہِ بہٕ چھُسے جبریٖل، تیٚلہِ تہِ ترٛٲوزٮ۪م دروازٕ یَلہٕ۔ مگر اگر جبریٖلس سۭتۍ آسی محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ ترٛٲوزِ دروازٕ یَلہٕ۔ اللہ اکبر کبیرا۔ فرماوان، ییٚلہِ وۄنۍ دروازٕ گوٚو یَلہٕ، اَتٮ۪ن گوٚو کینٛژھن نبیَن سۭتۍ مُلاقات، تہِ وَنہٕ نہٕ بہٕ وٕنکیٚنَس کینٛہہ۔ فرماوان، اَمہِ پَتہٕ ییٚلہِ اَتہِ گۄڈٕنیُک آسمانُک صحرا کوٚر، اَمہِ پَتہٕ وٲتۍ دوٚیمِس دروازَس پٮ۪ٹھ، یِہوٚے معاملہٕ گوٚو بیٚیہِ۔ دوٚیمِس آسمانَس چھُ کھسُن، یِہوٚے معاملہ گوٚو بیٚیہِ۔ فرماوان، بیٚیہِ دیُت دروازَس دستک، أنٛدرٕ گٔے آواز، کُس سا چھُ؟ یورٕ ووٚن جبریٖلَن، انا جبریٖل، بہٕ چھُسے جبریٖل۔ مگر اورٕ آس وَنان، نہ، وَن ژےٚ سۭتۍ کُس چھُ بیٚیہِ؟ فرماوان رسول اللہ صلی اللہ علیہ وسلم، یورٕ فرموو نہ جبریٖلَن، أمِس صٲبَس کیٛاہ وَننٕچ ضروٗرت؟ أمِس صٲب کیٛاہ چھُ؟ أمِس ہے خٲدِم سۭتۍ چھُ۔ چھُنہ؟ نبی صٲبَس کیٛازِ چھُ پَنٕنۍ لبہِ مبارک ہِلاوٕنۍ؟ کیٛازِ ہِلایہِ؟ کیٛازِ ہِلایہِ؟ محبوبس چھُ محبوبس نِش مِلنہٕ گژھُن۔ اور منٛزٕ چھُ یار، منٛزٕ چھُ خٲدِم۔ خٲدِم کُس چھُ؟ جبریٖل علیہ السلام۔ یہِ کینٛژھا کٲنٛسہِ سۭتۍ کتھ باتھ چھِ کرٕنۍ، یہِ چھِ کرٕنۍ خٲدِمس۔ مٲلکس کیٛاہ؟ مٲلکس کیٛاہ؟ خۄجن أکۍ چھُ، خۄجس چھُ گژھُن ایئرپورٹ یا کُنہِ جایہِ چھُس گژھُن، گاڑِ منٛز چھُ پننہِ سوار، مگر گاڑِ چھُ ڈرائیور۔ بہٕ چھُس سمکھان ٹریفک وول تہِ۔ خۄجس کیٛاہ؟ کتھ کٔمِس کرٕ؟ ہُمِس کیٛاہ؟ یِم گٔے دُنیہٕکۍ خۄجہِ۔ یِم گٔے دُنیہٕکۍ خۄجہِ۔ مگر یُس آسمانن ہُنٛد تہِ بادشاہ، زمیٖنن ہُنٛد تہِ بادشاہ، ییٚمِس آسمانن منٛز چھِ زٕ وزیٖر، زمیٖنس منٛز چھِ، آسمانٕکۍ وزیٖر چھِ جبریل تہٕ میکائیل، زمیٖنٕکۍ وزیٖر چھِ سیدنا ابو بکر صدیق تہٕ حضرت فاروق اعظم رضی اللہ عنہ۔ تیُتھ کال ٲسۍ زمیٖن کِس بادشاہتس عٲش کٔرِتھ وزیٖر ٲسِتھ ابو بکر صدیق تہٕ فاروق اعظم سۭتۍ۔ مگر آز چھُ آسمان، أمِس بادشاہس کھسُن آسمانن پننِس ملکیتس نظر دِنہِ۔ غلام چھُ سۭتۍ، کُس غلام؟ وزیٖر چھُ سۭتۍ، کُس وزیٖر؟ جبریل چھُ سۭتۍ۔ کٔمِس سۭتۍ کیٛاہ معاملہٕ چھُ، یہِ چھُ کرُن وزیٖرس، بادشاہس کیٛاہ؟ بادشاہس کیٛاہ؟ یُس مٲلِک، خالق چھُ رب یِمن آسمانن ہُنٛد۔ آسمانن منٛز یہِ کینٛژھا چھُ، امیُک خالق چھُ ذات ذوالجلال حضرت اللہ۔ خالق معنی گوٚو بناون وول۔ مگر خالقن چھُ بنوومُت پننِس بناونس، یُس ملکیت بنٲومٕژ چھےٚ نا، اتھ بنٲومٕتۍ تہِ چھُن بنوومُت مالک محمد رسول۔ دوٚپنس، میانہِ محبوب، خالق چھُس بہٕ، بناون وول چھُس بہٕ، مگر امیُک مٲلِک چھُکھ ژٕ یا رسول اللہ۔ کیٛازِ بادشاہ چھُ مٲلِکٕے آسان، چھُنہٕ بادشاہ مٲلِک؟ ژٕ چھُکھ مٲلِک۔ لہذا یہِ چھُے، ژےٚ چھُے کھسُن اتھ پننِس ملکیتس ہیٚرِ نظرا گُزرا دِنہِ۔ بۄنہٕ چھُکھ نظرا گُزرا تھٲوتھٕے، آز کھسکھ ہیوٚر کُن، ہیٚرِ تہِ چھُے پننُے، بۄنہٕ تہِ چھُے پننُے، اور بۄنہٕ تہِ چھُے وزیٖر سۭتۍ سۭتۍ۔ ہیٚرِ ییٚلہِ کھسُن چھُے آسمان کٮ۪ن دروازٕ، یِمن دروازن سۭتۍ چھِ کتھ باتھ کرٕنۍ، یہِ کٔمِس چھِ کرٕنۍ؟ یہِ چھِ کرٕنۍ وزیٖرس۔ توے چھُ یہِ معاملہٕ کران۔ اور توے آو أمِس جبریٖلس وننہٕ، اے جبریٖل، ژٕ ہا چھُکھ وزیٖر، ژٕ ما چھُکھ از پانے آمُت ملکیتس نظر دِنہِ، بادشاہ ما چھُنہٕ کِہیٖنۍ۔ اگر بادشاہ سۭتۍ چھُے، تیٚلہِ ترٛاو آسمانن دروازٕ یَلہٕ۔ یہِ اوس نہٕ ایٖمان، یہِ اوس نہٕ پانے۔ اگر ژٕ چھُکھ وزیٖر، مگر ژےٚ وزیٖرس ہیوٚر چھُ بادشاہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ژٕ پانے چھُکھ آمُت یتھ ملکیتس نظر دِنہِ، تیٚلہِ نہ چھِی نہٕ دروازٕ کھولن وٲلۍ کینٛہہ۔ تیٚلہِ گوٚو تَمے دروازٕ گژھُن، ییٚمہِ دروازٕ کھسان تہٕ وسان چھُ۔ مگر یا چھے نبی سٕنٛز ملکیت، یا چھے ربن حوالہٕ کٔرمٕژ رسول کریمس صلی اللہ علیہ وسلمس۔ اگر وزیٖر خبر کوتاہ بوٚڑ تہِ آسہِ، مگر اَسہِ نہ چھُنہٕ یاد سُے وزیٖرس خٲطرٕ یہِ دروازٕ یَلہٕ ترٛاوُن، تیُتھ کال نہٕ وزیٖرس سۭتۍ آسہِ بادشاہ، یعنی محمد رسول اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلام علیک یا حبیب اللہ۔ عاشقن کیٛاہ ووٚن؟ دوٚپُن، صدا کر تتھ دلبرس یُس چھی کُشادٕ۔ نہ بھائی وَن یا رسول اللہ۔ یا رسول اللہ۔ صدا کر تتھ بارس یُس چھی کُشادٕ۔ چھُ سورُے دربازوے محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ بہرحال میانیو عزیزو، فرماوان یِہوٚے معاملہٕ گوٚو گۄڈٕنِکِس آسمانس، یِہوٚے سوال جواب گوٚو دوٚیمِس آسمانس، یِہوٚے سوال جواب گوٚو ترٛیٚیمِس آسمانس، یِہوٚے گوٚو سوال جواب گژھان گژھان أسۍ وٲتۍ شیٚیمِس آسمانس پٮ۪ٹھ۔ کیٛاہ وٲتۍ؟ شیٚیمِس آسمانس پٮ۪ٹھ ییٚلہِ وٲتۍ، ہُتہِ وُچھ موسیٰ کلیم اللہ علیٰ نبینا علیہ الصلوۃ والسلام، رأیت موسیٰ فی قبرہ وہو قائم یصلی۔ ہُتہِ اوس موسیٰ علیہ السلام قبرِ منٛز، سُہ اوس قبرِ منٛز درود و سلام پران بر ذات محمد رسول اللہ۔ امہِ پتہٕ ووت محمد رسول اللہ صلی اللہ علیہ وسلم، خادم اوس سۭتۍ، وٲتۍ مسجد اقصیٰ ہس اندر۔ اتہِ اوس صفس منٛز تشریف فرما موسیٰ کلیم اللہ علیہ الصلوۃ۔ موسیٰ اوس کتہِ؟ قبرِ شریفس منٛز۔ یِہوٚے موسیٰ علیہ السلام ووت کوٚت؟ مسجد اقصیٰ ہس منٛز۔ اور ییٚلہِ وۄنۍ آسمان سفر لوٚگ، شیٚیمِس آسمانس پٮ۪ٹھ چھُ پیاران سیدنا موسیٰ کلیم اللہ۔ وۄنۍ کرو ہُتھ معاملس بیٚیہِ تہِ شامل۔ کیٛاہ؟ نبی اوس نہٕ سوارِ ہُنٛد محتاج، بلکہِ سوٲری ٲس نبی صٲبٕنۍ محتاج۔ سوٲری ٲس دپان، کرِ نا مےٚ پسند محمد۔ تِکیٛازِ اکھ نبی چھُنہٕ آسان محتاج اکہِ عام چیٖزُک۔ کیٛازِ چھُ یہِ محتاج؟ نبی، یہِ چھِ بٔڑ ذات۔ نبی چھِنہٕ تھٔز ذات۔ یہِ کیٛازِ روزِ محتاج أکِس لۄکٹِس چیٖزس؟ اور بیٚیہِ چھُ نبوتُک رفتار الگ۔ تتھ رفتارس واتہِ نہٕ، تتھ رفتارس واتی نہٕ کانٛہہ۔ اصل توحیٖد چھِ یِہوٚے۔ اور یہِ رفتار کتہِ چھُ یہِ نبی انان؟ یہِ دِنہٕ وول چھُ حضرت اللہ۔ وۄنۍ ما گوٚو شرک؟ نبوتس چھُ الگ طاقت پنُن۔ نبوتس چھُ رفتار، سُہ رفتار یتھ رفتارس سۭتۍ نہٕ کانٛہہ رفتار مان ہیٚکہِ کٔرِتھ۔ اور یہِ نبی یہِ رفتار انان کتہِ چھُ؟ یہِ چھُ أمِس دِنہٕ وول حضرت اللہ۔ أکِس نبیَس یۄس تہِ شان چھِ آسان، چاہے علم ٲسِن، چاہے تیز رفتٲری ٲسِن، چاہے یۄس شان آسہِ، حُسن آسہِ، چاہے کیٛاہ آسہِ، یہِ چھُ أمِس سورُے آسان کٔہٕنٛدِ طرفہٕ عطا؟ اللہ تعالیٰ سٕنٛدِ۔ پھٕٹۍ نا سٲری شرکٕکۍ؟ شرکس گٔے نا چھُٹی ییٚتہِ۔ اگر أسۍ کانٛہہ تہِ شان یۄس نبیَس چھِنہ آسان، اگر أسۍ یہِ مانو نا ذٲتی، چھِ أمِس پنٕنۍ، یہِ گوٚو شرک۔ طاقت، پاور، سورُے چھُ أکِس ذاتس، سُہ گوٚو ذاتِ ذوالجلال حضرت اللہ۔ اور اللہ تعالیٰ ییٚمِس اَمہِ طاقتہٕ منٛز یژھِ نا عطا کرُن، تٔمِس ہیٚکہِ عطا۔ پھٕٹیا شرک سٲری ییٚتی؟ بہٕ دِمہٕ برونٛہہ کُن۔ اور نبوتُک رفتار چھُ یہِ، موسیٰ علیہ السلام چھُ واتان شیٚیمِس آسمانس پٮ۪ٹھ۔ اور یِمن نبیَن، چونکہ الگ الگ آسمانس منٛز چھُنہ الگ الگ نبیَن سۭتۍ ملاقات گژھان، یِم سٲری ٲسۍ کتہِ؟ منٛزٕ یکساہ آسان۔ اور برونٛٹھٕے وٲتۍ یِم انتظارس بیٚیہِ تہِ یِمن پننٮ۪ن پننٮ۪ن جاین، یِمن مقام چھُ رۄبن دِتمٕتۍ، پنٕنۍ پنٕنۍ منازل، تِمن تِمن جاین ٲسۍ یِم بیٚیہِ تہِ پیاران، انتظار کران کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، اللہ تعالیٰ ییٚلہِ یژھنس پٮ۪ٹھ یِیہِ، اللہ تعالیٰ ہیٚکہِ أکِس نبیَس یہِ کمال بخشِتھ کہِ نبی ہیٚکہِ وُنہِ ییٚتٮ۪ن تہِ ٲسِتھ، یہِ ہیٚکہِ بیٚکِس جایہِ تہِ ٲسِتھ۔ یہِ چھُ أکِس نبیَس مقام، یہِ چھُ أمِس دِنہٕ وول حضرت اللہ۔ اگر یہِ بدل کینٛہہ آسہِ ہا، مُمکِن آسہِ ہا نہٕ کِہیٖنۍ، تیٚلہِ کِتھ پٲٹھۍ چھِ معراج چہِ رٲژ منٛز أتی اکھ نبی قبرِ منٛز، قبرِ شریٖفس اندر، أتی چھُ یہِ منٛزٕ یکساہس منٛز واتان، أتی چھُ واتان شیٚیمِس آسمانس پٮ۪ٹھ۔ تُہۍ چھِو میٲنۍ کتھ کران؟ اگر یہِ نامُمکِن آسہِ، توحیٖدس خلاف آسہِ، اگر اتھ منٛز شرکٕچ کانٛہہ اکھ رژھ گُنجٲیِش تہِ آسہِ یا کانٛہہ تہِ مسلہٕ آسہِ، اللہ تعالیٰ کرِ نہٕ یہِ مُمکِن، دپہِ، یہِ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ؟ یہِ چھُ میٲنۍ شان، بہٕ چھُس ہر کُنہِ جایہِ حٲضِر، بہٕ کِتھ پٲٹھۍ دِمہٕ أکِس نبیَس یہِ طاقت؟ نہ، نہ، نہ۔ اللہ تعالیٰ ییٚلہِ یژھان چھُ، یہِ چھُ أکِس نبیَس تہِ ہٮ۪کان یہِ طاقت بخشِتھ۔ اتھ منٛز کُس اختلاف چھُ؟ اور یُس اتھ منٛز اختلاف کرِ، گۄڈٕنیتھ پزِ تٔمِس اتھ واقعی معراج لیکھُن انکار کرُن۔ چھُنہ مطلب، یہِ چھُ کلیئر، یہِ چھُ جہالت۔ یُس ذہنس منٛز یہِ مسلہٕ آسہِ نا، چاہے سُہ جو بھی ہو، اَسہِ چھُنہٕ کٕہٕنۍ تہِ اختلاف تِمن سۭتۍ۔ یہِ چھُ اکھ مودبانہ گُزٲرِش۔ اگر اختلاف، گۄڈٕ پزِ تیٚلہِ یتھ معراج کِس واقعس منٛز انکار کرُن۔ تِمن پزِ نہٕ گۄڈٕنیتھ تیٚلہِ مانُن۔ اور تِمن پزِ یِمن احادیث صحیحن تہِ انکار کرُن۔ اور تِم چھِ باقٕے تہِ یِمن چیٖزن انکار کران۔ تُہۍ چھِو میٲنۍ کتھ کران۔ پتہٕ گوٚو بدل مسلہٕ، سُہ یُس قبرِ منٛز یِوان، یُس تۄہہِ اوٚتام تہِ بوٗز۔ چوٗنٛکہِ مولوی صٲبس تٔمِس، اگر تِمن تام میٲنۍ کتھ واتان آسہِ، کہِ نبی انہِ نہٕ أکِس عام، چاہے اُمتی خاص ٲسۍ تن یا عام ٲسۍ تن، گژھِ یاد تھاوُن۔ نبی انہِ نہٕ قبرِ منٛز تشریف۔ گژھِ یاد تھاوُن۔ ما تقول فی حق هذا الرجل چھُ صحیح، یہِ چھُ مےٚ کۭتیاہ لٹہِ ییٚتہِ ووٚنمُت۔ مگر چوٗنٛکہِ اتھ چھُ الگ اکھ پنُن شرح کرُن ییٚمہِ آیہِ کہِ نبی، أسۍ کم گٔے، أسۍ کم گٔے، أسۍ آسو وُنہِ قبرِ منٛز واتنٕے تہٕ نبی آسہِ اَسہِ پیاران تتہِ۔ أسۍ کم چھِ؟ انتظار کُس کرِ؟ لۄکُٹ، لۄکُٹ کرِ انتظار، بوٚڑ مہ کرِ انتظار، ادنا کرِ انتظار، اعلیٰ مہ کرِ انتظار ادناہس۔ مہ کٔرِو۔ نبی پاک صلی اللہ علیہ وسلم آسان پننِسٕے روضے پاکس اندر۔ کیٛاہ آسان؟ بہتر عقیدٕ چھُ یِہوٚے، اہل سنت والجماعتُک عقیدٕ چھُ یِہوٚے۔ تِم آسان پننِسٕے روضے پاکس اندر۔ تِم آسن پننِسٕے روضہ پاکس اندر۔ اور پتہٕ یُس یہِ اکھ اُمتی یا بندٕ، یہِ چھُ آسان قبرِ منٛز ووت یہِ۔ چاہے یہِ پاکستانس منٛز گُزریووا، قبرِ منٛز آوا ترٛاونہٕ، عربس منٛز آوا ترٛاونہٕ، مدیٖنس منٛز آوا ترٛاونہٕ، مکس منٛز آوا ترٛاونہٕ، کٔشیٖرِ منٛز آوا ترٛاونہٕ، ہندوستان کِس کُنہِ تہِ سٹیٹس یا کُنہِ تہِ خطس منٛز آوا یہِ قبرِ منٛز دفن کرنہٕ۔ اتہِ پٮ۪ٹھ یوٗتاہ فٲصلہٕ چھُنہ مدیٖنس تام، روضہ پاکس تام، قبرِ شریٖفس تام، حضوٗر ہٕنٛدِس قبرِ شریٖفس تام، یہِ فٲصلہٕ چھُ یِوان کم کرنہٕ۔ ٹھیٖک چھا؟ یہِ فٲصلہٕ چھُ یِوان کم کرنہٕ۔ اور اتہِ پٮ۪ٹھے چھُ روزان نظر رسول صلی اللہ علیہ وسلمس أمِس اُمتی سٕنٛز قبرِ، اور أمِس چھُ فٲصلہٕ گژھان کم، أمِس چھُ اتہِ پٮ۪ٹھے أمِس اُمتِس نظرِ گژھان روضہ پاک، اور اتھ روضہ پاکس منٛز چھُ تشریف تھٲوِتھ آسان محمد۔ اصل عقیٖدٕ چھُ یِہوٚے۔ ٹھیٖک چھا؟ اور أمِس چھُ اتہِ پٮ۪ٹھ ڈائریکٹ یُن۔ اور بیٛاکھ کتھ چھو یہِ، کینٛہہ ما وننو، اور یہِ ووٚن مےٚ پننِس دوستس، مطلب، چوٗنٛکہِ یہِ چھُ میون یار، أمۍ ؤنۍ مےٚ چھُ پنٕنۍ، مگر بہٕ چھُس نہٕ اتھ سۭتۍ اتفاق کران۔ اور بہٕ نہٕ کینٛہہ، بلکہِ مےٚ پتہٕ کَنۍ چھُ اتھ باضٲبطہٕ اتھ پٔتۍ کَنۍ اکھ تاریٖخی علم، محدثن ہٕنٛدۍ آرا۔ چھُس نہٕ بہٕ پنٕنۍ کتھ ونان، یِمو محدثو شرح کوٚر نا، تِمو چھُ لگ بگ شرح اَمی آیہِ لیوٚکھمُت۔ تِکیٛازِ نبی کِتھ پٲٹھۍ یی أکِس عام اُمتی سٕنٛز قبرِ منٛز؟ یہِ نہٕ کینٛہہ کہِ سُہ ہیٚکہِ نہٕ یِتھ، سۄ چھو نہٕ کتھ کینٛہہ۔ نبی ہیٚکہِ کُنہِ تہِ جایہِ گٔژھِتھ اللہ تعالیٰ سٕنٛدِ طاقتہٕ۔ مگر بہٕ چھُس کران تعظیٖمٕچ کتھ، ٹھیٖک چھا؟ یعنی أسۍ کتہِ چھِ تتھ لایق تہٕ بہٕ کتہِ چھُس تتھ لایق بہٕ مَرٕ اور میانہِ قبرِ منٛز انہِ تشریف محمد رسول۔ بہٕ چھُس نہٕ اتھ لایق، بلکہِ ہاں، یہِ چھُ صحیح کہِ بہٕ کرٕ تتہِ، اگر بہٕ گۄناہ گار تہِ آسہٕ، بہٕ کرٕ ضروٗر دیٖدارِ محمد۔ ہر کانٛہہ کرِ قبرِ منٛز دیٖدارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کرِ کِتھ پٲٹھۍ؟ نبی صٲب آسان پننِسٕے روضے پاکس اندر۔ اور اتہِ پٮ۪ٹھ یُس فٲصلہٕ یہِ گژھِ کم، اُمتی وٕچھِ اتہِ پٮ۪ٹھے کرِ دیٖدارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک چھا؟ یہِ فٲصلہٕ گژھِ کم۔ اور یُس بہٕ پننِس دوستن، اگر اسہِ منٛز، مطلب میون عقیٖدٕ تھاون والٮ۪ن منٛز، اگر تِمو منٛز کانٛہہ وَنہِ یہِ کَتھ، تٔمِس بہٕ سۭتی وَنان، نہ، یہِ چھُنہٕ صحیح کینٛہہ کہِ أکِس عام اُمتی سٕنٛز قبرِ منٛز اَنہِ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ گوٚو یہِ۔ مگر بہٕ چھُسو بیٛاکھ کَتھ تہِ سۭتی وَنان، بیٛاکھ دوست چھُ سُہ، سُہ تہِ چھُ دوست، سُہ تہِ چھُ دوست۔ سُہ وَنیو یہِ کہِ دٔپِو، قبرِ منٛز یی ہاونہٕ نبی صٲبُن فوٹو۔ یہِ چھُنہٕ کانٛہہ، یہِ چھُنہٕ، ییٚلہِ وَنان نبی صٲب سُنٛد فوٹو یی ہاونہٕ، فوٹو چھَنہٕ کَتھٕے۔ اور اگر ژٕ یہِ فوٹو وَنان، بہٕ چھُسے یہِ چیلنج اَتھ کَتھِ کران۔ اِسلامَس اندر چھُ گۄڈٕنیتھٕے فوٹو تُلُن حرام۔ اِسلامَس اندر چھُ گۄڈٕنیتھ فوٹو تُلُن حرام۔ اور نبی صٲبنِس وجوٗدس کُس کیمرہ اوس، کُس کیمرہ، کمہِ کیمرہ سۭتۍ تُلُکھ ژٕ فوٹو؟ پتہٕ یہِ ہاونَے ژےٚ نکیر منکر وَسان، یہِ چھے نبی صٲبُن صوٗرت۔ نہیں، ایسی بات نہیں ہے۔ بلکہ امہِ ساتہٕ آسہِ پننِسٕے روضے پاکس اندر محمد رسول اللہ پننہِ جایہِ آسان تشریف فرما، مگر نبی صٲبس آسہِ أمِس اُمتی سٕنٛزِ قبرِ پٮ۪ٹھ نظر اور أمِس اُمتیس تہِ یی فٲصلہٕ کرنہٕ کم، أمِس پیٚیہِ اتہِ پٮ۪ٹھ نظر سیٚدِ سیوٚد نبی صٲبنِس رویے پاکس، رویے مبارکس۔ فوٹو ووٹو آسہِ نہٕ۔ ٹھیٖک چھا؟ اصل عقیٖدٕ چھُ۔ تہٕ بہرحال میانیو عزیٖزو، اکھ نبی، کتھ چھِ یہِ کہِ نبی صلی اللہ علیہ وسلم ہیٚکہِ وٲتِتھ۔ اگر یژھِ، رۄب سُنٛد تہِ آسہِ یژھُن تہٕ نبی صٲبُن تہِ آسہِ یژھُن، بہٕ ہسا گژھٕ کٲنٛسہِ اُمتیس، اعزاز بخشس، گژھس، دِمس، مطلب، دِمس دیٖدار قبرِ منٛزٕے، تُہنٛزے قبرِ منٛز۔ اگر یژھِ خۄدا تہٕ نبی، ہیٚکہِ گٔژھِتھ، مُمکِن۔ نامُمکِن چھُنہٕ کینٛہہ۔ اگر نامُمکِن مانو، تیٚلہِ کِتھ پٲٹھۍ چھُ موسیٰ أتی قبرِ منٛز، أتی مسجدِ اقصاہس منٛز تہٕ أتی چھُ شیٚیِمِس آسمانس؟ کِتھ پٲٹھۍ چھُ مُمکِن؟ ییٚلہِ سُہ چھُ مُمکِن، تیٚلہِ چھُ یہِ تہِ مُمکِن۔ مگر یی نہٕ نبی صٲب، اگر یژھِ ہیٚکہِ یہِ۔ کتھ ٲسۍزیو پوٗرٕ بوزان۔ یہِ اگر یژھِ ہیٚکہِ یِتھ، مگر یی نہٕ۔ اور بیٚیہِ چھُ پتہٕ درٛامُت خوف محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس یژھان تٔمِس بہٕ کیٛاہ وَنہٕ، نسا ہیٚکہِ نہٕ یِتھ۔ ییٚلہِ یژھان کٲنٛسہِ دِن دیٖدار، بہٕ کیٛاہ وَنہٕ؟ ہا؟ أسۍ کَم حظ گٔے؟ یہِ چھُ زانان پانے محمد رسول اللہ۔ تہٕ بہرحال میانیو عزیٖزو، فرماوان ییٚلہِ شیٚیِمِس آسمانس پٮ۪ٹھ انتظار گوٚو، ییٚلہِ شیٚیِمِس آسمانس پٮ۪ٹھ مُلاقات گوٚو موسیٰ کلیم اللہ علیہ الصلوۃ والسلامس رسول کریم صلی اللہ علیہ وسلمن سۭتۍ، فرماوان وٕچھٲنۍ وٕچھٲنۍ ووت چشمن اوٚش سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ کیٛاہ ووٚنُن؟ دوٚپنَس، اے جبریل، کیٛاہ وَنَے بہٕ یَمنا اوٚش؟ یُس ہا مےٚ پتہٕ سوٗز خدایَن محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ بہٕ وٕچھان چھُس، أہٕنٛدِس اُمتس کۄس شان چھِ رۄبن دِژمٕژ۔ اَتہِ چھےٚ نبی سٕنٛز کَتھ۔ اَتہِ چھُنہٕ وَنان موسیٰ علیہ السلام، أمِس چھِ میٛانہِ کھۄتہٕ تھٔز شان، سۄ چھَنہٕ کَتھ اَتہِ۔ اَتہِ چھُ موسیٰ علیہ السلام وَنان، اَسہِ اُمتہِ ہٕنٛز کَتھ۔ دَپان، ییٚلہِ ہا بہٕ وٕچھان چھُس، قیامتٕکہِ دۄہ کۄس شان آسہِ کَتھ اُمتَس؟ نبی صٲبنِس اُمتَس اَتھ کۄس شان آسہِ؟ اور یہِ توٚر پانے فِکرِ، جب اُمتَس، ییٚلہِ اُمتَس، اَمہِ اُمت کہِ شانُک یہِ حال چھُ کہِ موسیٰ علیہ السلام چھُ کران رشک، رشک۔ سٲنِس نبی سٕنٛدِ کمالُک کیٛاہ حال آسہِ؟ چھُنہٕ سیوٚد کَتھ۔ موسیٰ علیہ السلام چھُنہٕ وَنان کہِ یا مےٚ پَتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، یِم آیہِ مےٚ پَتہٕ کٔرۍ رۄبَن مبعوث اور یِمَن چھِ میٛانہِ کھۄتہٕ تھٔز شان۔ یہِ چھُنہٕ پَنٕنۍ شان یا نبی صٲبٕنۍ شان اَتٮ۪ن فرماوان، بلکہِ فرماوان، بہٕ چھُس وٕچھان قیامتٕکہِ دۄہ کۄس شان آسہِ کٔمِس؟ نبی صٲبنٮ۪ن اُمتٮ۪ن کۭژاہ تھٔز شان آسہِ؟ نبی صٲبٕنۍ کۭتیٛاہ گژھن جنتس؟ تیٖتیٛاہ گژھن نہٕ کٲنٛسہِ نبی سٕنٛدۍ۔ تہِ فرموو پتہٕ بیٚکہِ جایہِ، صحیح حدیث اندر فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، قیامتُک دۄہ ییٚلہِ تمام انسانن جنتین صف لگن، ییٚلہِ نا آدم سے لے کر ٲخری، مطلب، یتھ اُمتس تام، یِم قیامت کِس دۄہس تام یُس اُمت یی، تمام لُکھ ییٚلہِ سۄمبراونہٕ یِن، یِم منٛز جنتی آسن، یِم منٛز جنتی آسن، جنتین کٔژ صف آسن؟ 120 صف۔ کۭتیاہ؟ یِم آدم سٕنٛدۍ پٮ۪ٹھ تاکہِ محمد رسول اللہ صلی اللہ علیہ وسلم تام۔ یتھ منٛز چھا یہِ گنٛڈ؟ اتھ منٛز تھٲیِو گنٛڈ۔ اوٚتس تام، قیامت کِس صُبحس تام، یِم تہِ یِن نا، یِم منٛز جنتی آسن، ییٚلہِ جنتین لگن نا صف، کُل کۭتیاہ صف آسن؟ 120۔ 120 منٛز آسن 60 صفہٕ تِم، یِم صرف آسن از اُمتِ محمد رسول اللہ۔ تتہِ کٔژ گٔے؟ 60 آسن 1,13,999 نفر۔ تُہۍ چھِو حض فِکرِ تران؟ کُل آسن جنتین 120 صف۔ صف کۭتیاہ زیٖٹھۍ آسن؟ یہِ چھُ زانان ذاتِ ذوالجلال حضرت اللہ، بیٚیہِ چھُ زانان محمد رسول۔ اہن حض، ییٚمۍ نبیَن ووٚن 120 صف آسن، تٔمِس نبیَس چھَنہ پَیی کۭتیاہ زیٖٹھۍ آسن صف؟ صفن منٛز کۭتیاہ نفر آسن واتان؟ ہاں؟ چھُنہ؟ یِتھ پٲٹھۍ صحابی ٲسۍ وَنان، "اللہ و رسولہ اعلم"، اکھ زانہِ خۄدا تہٕ بیٚیہِ زانہِ خۄدا سُنٛد رسول صلی اللہ علیہ وسلم۔ اور ییٚلہِ وۄنۍ نبی صٲبن فرموو 120 صف آسن، أسۍ تہِ وَنو، اَمیُک تعداد زانہِ اللہ و رسولہ اعلم۔ یِم صف کۭتیاہ زیٖٹھۍ آسن، یہِ چھُ زانان خۄدا تہٕ بیٚیہِ خۄداے سُنٛد صلی اللہ علیہ وسلم۔ فرماوان، 120 صف، مگر 60 صف آسن صرف اُمتِ محمد صلی اللہ علیہ وسلم۔ گوٚو ہُم سٕنٛز کتھِ سپُد ییٚمہِ کتھِ سۭتۍ تٲیٖد کہِ موسیٰ علیہ السلام فرماوان، کۭتیاہ گژھن، ییٖتیٛاہ نبی صٲبنہِ اُمت منٛز لُکھ گژھن جنتس، اُمتی گژھن جنتس، تیٖتیٛاہ گژھن نہٕ کٲنٛسہِ اُمتی، کٲنٛسہِ نبی سٕنٛدِ اُمتی جنتس۔ توے حض وَنان۔ بہرحال میانیو عزیزو فرماوان، ییٚلہِ برونٛہہ پہن یہِ سمکھیو شیٚیِمِس آسمانس پٮ۪ٹھ، فرماو، ییٚلہِ سٔتمِس آسمانس پٮ۪ٹھ وٲتۍ، اتٮ۪ن گوٚو ملاقات سیدنا ابراہیم خلیل اللہ علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ۔ امہِ پتہٕ ییٚلہِ برونٛہہ کُن درٛاے، وٲتۍ سدرۃ المقامس، سدرۃ المنتہاہس پٮ۪ٹھ۔ سدرۃ المنتہا معنی گوٚو یہِ کہِ یِم بۄنہٕ پٮ۪ٹھ چھِ خبرٕ کھسان، یِم بۄنہٕ پٮ۪ٹھ چھِ خبرٕ کھسان، تِمن چھُ اینڈ گژھان کتہِ؟ سدرۃ المنتہا۔ یِم بۄنہٕ پٮ۪ٹھ کھسان، یِم وۄنۍ ہیٚرِ پٮ۪ٹھ وسان، تِمن چھُ ابتدا گژھان تتہِ۔ کتھ آیو فِکرِ؟ اگر بٔنمٮ۪ن خٲطرٕ کینٛہہ آسہِ والُن، تہٕ سٲری تھٲیِو پننِس پننِس حالس پٮ۪ٹھ، یِم باہوشی، یِم تھٲیِو نظر، ٹھیٖک چھا؟ اگر بٔنمٮ۪ن خٲطرٕ کانٛہہ چیٖز والُن چھُ، سُہ کتہِ پٮ۪ٹھ چھُ وسان؟ سٹارٹ چھُ گژھان سدرۃ المنتہا پٮ۪ٹھ، ٹھیٖک چھا؟ اگر وۄنۍ بۄنہٕ پٮ۪ٹھ کانٛہہ کھسہِ، تتھ چھُ اینڈ گژھان سدرۃ المنتہا۔ یہِ چھُ اینڈ حالس، حالس چھُ اینڈ۔ تفسیر دُرِ منثور چھُ امام جلال الدین سیوطی الشافعی فرماوان اتھ تفسیرس اندر، یہِ چھُ شافعی مذہب امام۔ فرماوان، سدرۃ المنتہاہس پٮ۪ٹھ چھُ اکھ کُل اکھ۔ سدرۃ المنتہاہس پٮ۪ٹھ چھُ کُل اکھ۔ فرماوان، ییٚلہِ اتھ کُلِس نِش تشریف نیوٗ جناب محمد عربی، فرمو رسول اللہ فرمو، یہِ کُل ہسا ڈوب نوٗرن۔ کتھ تھٲیزیو یاد۔ یعنی اتھ کُلِس ہسا کوٚر سایہِ نوٗرن۔ أکۍ نوٗرن کوٚر سایہِ کتھ پٮ۪ٹھ؟ أتھۍ کُلِس، ییٚمِس صدر تَتھ پٮ۪ٹھ کُل چھُ۔ یِمن لنجن پٮ۪ٹھ کوٚرُن سایہِ، امہِ کٮ۪ن پھلن پٮ۪ٹھ کوٚرُن سایہِ، اتھ کیٛاہ مٮ۪وٕ اوس؟ یِمن پنہٕ ؤتھرن پٮ۪ٹھ کوٚرُن سایہِ، یعنی یہِ ہسا ڈوب، یہِ ڈانٛپنُک معاملہٕ کیٛاہ گوٚو؟ یعنی اتھ آو پٮ۪ٹھ ترٛاونہٕ۔ ٹھیٖک چھا؟ اکھ نوٗرٕچ ژادر آیہِ اتھ ترٛاونہٕ۔ اور ییٚمہِ ژادرن یہِ کُل ڈوب۔ اتہِ چھِنہٕ وۄنۍ یِم پھل یِوان اتھِ، اتہِ چھِنہٕ یِم لنجہِ یِوان اتھِ، اتہِ چھُ باسان صرف نوٗرٕے نوٗر۔ اتہِ چھُ باسان صرف نوٗرٕے نوٗر۔ یہِ نوٗر کیٛاہ اوس؟ امام جلال الدین سیوطی الشافعی تفسیر در منثورس اندر فرماوان، اکہِ دۄہ کوٚر فرشتو عرض در بارگاہ ذات ذوالجلال حضرت اللہ۔ ہتہٕ سانہِ رۄب، ژٕ حض چھُکھ جایہِ جایہِ حض ژھیٚچِتھ ژےٚ پننِس محبوب سُنٛد شان۔ محبوب کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ مےٚ دیُت تفسیرُک حوالہٕ، پتہٕ کانٛہہ ؤنہِ تہِ نہ مت مٲنۍ، چونکہ مےٚ چھُ دیُت، ٹھیٖک چھا؟ تو اتھ منٛز چھُ حدیث کران بیان۔ فرماوان، یِمو فرشتو کوٚر اَکہِ دۄہ عرض، ژٕ حض چھُکھ جایہِ جایہِ تھٔکِتھ چٲنِس نبی۔ اور بٔڑ کتھ چھِ یہِ کہِ ژےٚ حض ووٚنُتھ اَسہِ، تُہۍ پٔرِو ہر ساتہٕ درود بر ذاتِ محمد۔ ووٚن نا؟ ووٚن نا رۄب، ان اللہ و ملائکتہ یصلون، ووٚن نا؟ گوٚو، أمۍ حدیثن ما ٹکرو آیتس سۭتۍ کِہیٖنۍ، ما ٹکرو؟ آیت قرآنن ووٚن، رۄب چھُ فرماوان قرآنس اندر، مےٚ ہسا پتہٕ بیٚیہِ میٲنۍ فرشتہٕ، أسۍ چھِ درود پران بر ذاتِ محمد۔ اور حدیث یُس امام جلال الدین سیوطی تفسیر در منثورس اندر اوٚن، اتھ اندر چھُ فرماوان، فرشتو کوٚر عرض، اہن حض، ژےٚ اگر اسہِ تھٲوٕے ڈیوٹی درود پٔرِو بر ذاتِ محمد رسول اللہ، اسہِ کرنٲوۍ زِ کُنہِ دۄہ تٔمۍ سُنٛد دیٖدار۔ ونان، اہن حض، ونان۔ اسہِ ووت یوٗتاہ کال، اسہِ چھُ کلمہٕ تہِ پوٚرمُت، مُسلمان چھِ ماشاء اللہ، اسہِ بوٗز نبی صٲبُن نامِ مُقدس، تٔمِس پٮ۪ٹھ چھُ درود تہِ پران، اسہِ کۭژاہ تڑپ، أسۍ کرو اَکہِ دۄہ نبی صٲبُن دیٖدار، چھُنہ؟ تڑپ چھُنہ؟ مےٚ باسان، ییٚمِس نہٕ آسہِ، سُہ چھُنہٕ مُسلمان۔ چھا؟ مطلب، بہٕ چھُس دعویٰ سان یہِ کَتھ وَنان، یہِ گژھِ نہٕ بُرٕ لَگہِ کَرٕنۍ، کیٛاہ لَگہِ نہٕ، بہٕ چھُس وَنان، بہٕ ما تِمہِ کُنہِ جماعتَس سۭتۍ ما چھُس بہٕ منسوٗخ کَران، بہٕ چھُس وَنان عموٗمی طور وَنہٕ بہٕ یہِ۔ چاہے جو بھی ہو، سُہ کانٛہہ تہِ ٲسۍ تن، ییٚمِس نہٕ یہِ تڑپ آسہِ کہِ بہٕ وٕچھِ ہا، بہٕ وٕچھِ ہا اَکہِ دۄہ گژھِ نا بخت مےٚ بیدار، مےٚ ہایہِ نا پننِس جویہِ مبارکس تُلہِ نا نقاب تھوٚد رسول کریم صٲب، مےٚ ہایہِ نا پنُن دیٖدار۔ ییٚمِس نہٕ یہِ تمنا آسہِ، آرزو آسہِ، سُہ ہیٚکہِ نہٕ مُسلمانٕے ٲسِتھ۔ یِہوٚے تمنا کوٚر فرشتو۔ دوٚپُس، اہن حض، اگر ژےٚ تھیوٚکُتھ، قرآنس اندر تہِ تھیوٚکُتھ، پتہٕ بیٚیہِ میٲنۍ فرشتہٕ چھِ درود پران بر ذاتِ محمد رسول اللہ۔ اور امہِ ورٲے تہِ آسمان منٛز تہِ تھیوٚکُتھ ژےٚ أمِس نبی سُنٛد شان، جنتن منٛز، اتہِ چھُ جنتہٕ کٮ۪ن پنہٕ ؤتھرن لیکھِتھ نبی سُنٛد ناو، حورن چھُ سیٖنن پٮ۪ٹھ لیکھِتھ محمد نبی صٲبُن ناو۔ یِم حوضِ کوثرس پٮ۪ٹھ پیالہٕ چھِ، یِمن پیالن منٛز حوضِ کوثر بٲگراونہٕ، تِمن پیالن چھُ ژکٮ۪ن پٮ۪ٹھ لیکھِتھ محمد صٲب سُنٛد ناو۔ ٹھیٖک چھا؟ یِم جنتس منٛز جانور چھِ، تِمن جانورن چھُ پکھن پٮ۪ٹھ لیکھِتھ، أکِس أکِس تیٖرِ چھُ لیکھِتھ محمد نبی صٲبُن ناو، محمد صلی اللہ علیہ وسلم۔ یُس چرچہٕ ژےٚ کوٚرُتھ جنتن منٛز، آسمانن منٛز، زمیٖنن منٛز، ہر جایہِ اگر ژےٚ یہِ چرچہٕ کوٚرُتھ، فرشتن منٛز چھُ چرچہٕ، حورن غلمانن منٛز چھُ چرچہٕ، نہ حض، اَسہِ چھُنہ تمنا، اَسہِ چھُنہ حق، أسۍ کرہو اَکہِ دۄہ دیٖدارِ محمد رسول اللہ۔ یہِ چھُ کر تام فرشتو دعا کوٚرمُت۔ یہِ چھُنہٕ اَمہِ دۄہ دعا کوٚرمُت، کر تام آسہِ کوٚرمُت دعا۔ فرماوان، یہِ چھُ ہُتھ، یُس تٔمۍ فرموو رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ بخاری مسلمُک حدیث، یَتھ منٛز نبی صٲبن فرموو کہِ بہٕ ییٚلہِ سدرۃ المنتہا کِس تَتھ کُلِس تَل ووتُس، اچانک ہسا آو پٮ۪ٹھ نوٗر، أمۍ ڈوٗنٛٹھ یہِ کُل، أمۍ ہسا چھُپوو یہِ کُل، یعنی اَتہِ اوس نوٗرٕے یوت پَتہٕ، اَتہِ اوس پَتہٕ نوٗرٕے یوت۔ اور یہِ دیُت نبی صٲبن اِشارت حدیثس منٛز، ٹھیٖک چھا؟ مگر شرح گوٚو سُے حدیث سۭتۍ، ٹھیٖک چھا؟ ییٚلہِ فرماوان امام جلال الدین سیوطی علیہ رحمہ فرماوان، حدیثس اندر چھُ آمُت، فرماوان، ییٚلہِ تمنا کوٚر یِمو فرشتو کر تام دعا کوٚر، اے سانہِ رۄبا، کیٛاہ اَسہِ چھُنہ حق، اَسہِ چھُنہ حق، أسۍ کرو عرض، أسۍ چھِ عرض کران چانہِ بارگاہہِ منٛز، اَسہِ ہاو تَتہِ دۄہ تٔمِس جانان سُنٛد دیٖدار، اَسہِ ہاو تَتہِ دۄہ تٔمِس دُردان سُنٛد دیٖدار، ییٚمِس پٮ۪ٹھ اَسہِ ووت یوٗتاہ ٹایم دروٗد پران، ینہٕ پٮ۪ٹھ چھِ أسۍ بنٲیِتھ، تنہٕ پٮ۪ٹھ تھٲوٕن نہٕ کانٛہہ کٲم اَتہِ۔ دوٚپُس، صرف ٲسۍزیو دروٗد پران بر ذاتِ محمد رسول اللہ۔ اے اے سانہِ رۄبہٕ، اَسہِ کر تہٕ یہِ تمنا از پوٗرٕ، اَسہِ ہاو تہٕ دیٖدارِ محمد رسول اللہ۔ یا اللہ، ہاوکھ نا یتھ جماعتس دیٖدارِ محمد رسول اللہ۔ یا اللہ، ییٚمہِ شب کہِ پاسہٕ، یا اللہ، ییٚمہِ عظیٖم شب کہِ پاسہٕ، از کر تہٕ سون بخت بیدار۔ اے سانہِ رۄبہٕ، اَسہِ پاو تہٕ اَکہِ دۄہ تِژھ نِندٕر۔ سبحان اللہ۔ اَسہِ پاو تہٕ، اَسہِ چھِ دۄہے نِندٕر پٮ۪وان، مگر اَکہِ رٲژ پاو تِژھ نِندٕر، یَتھ نِندرِ منٛز اَسہِ حٲصِل گژھِ دیٖدارِ محمد رسول اللہ۔ اے عشق مصطفیٰ ہمدم یزید۔ اے عشق مصطفیٰ ہمدم یزید۔ گوٚمُت یہِ رازدار، واے گوٚمُت یہِ رازدار، مےٚ تہِ سۄے۔ تۄہہِ ووٚنمُت شاید، ہاں؟ گوٚمُت یہِ رازدار، مےٚ تہِ سۄے۔ ییٚمہِ رنٛگہٕ رنٛگوٗ ژےٚ روٗمی، ییٚمہِ رنٛگہٕ رنٛگوٗ ژےٚ روٗمی، جامی عطار نظامی، جامی عطار نظامی۔ ییٚمہِ رنٛگہٕ رنٛگوٗ ژےٚ روٗمی، جامی عطار نظامی، جامی عطار نظامی، جامی عطار نظامی، جامی عطار نظامی۔ اللہ۔ یعنی ییٚمہِ رنٛگہٕ رنٛگتھن ژےٚ جامی، مولانا جامی علیہ رحمہ، رومی، مولانا جلال الدین رومی علیہ رحمہ، عطار نظامی۔ یِم تہِ چھِ زٕ عاشق، یِمو پننہِ زندگی منٛز صرف بنوو کار، کار بنوو صرف نعتِ محمد رسول اللہ۔ اے عشق، یِتھ پٲٹھۍ ژٕ یِمن یِہنٛدٮ۪ن دِلن منٛز گرٛہہ گوٚوُکھ نا، یِتھ پٲٹھۍ ژٕ یِم تھلوہ کٔرِتھ نا کٲنٛسہِ عشقس منٛز، نبی صٲبنِس محبتس منٛز، یِتھے پٲٹھۍ کر تہٕ اَکہِ دۄہ مےٚ تہِ پھلوہ اَتھ عشقس منٛز۔ تِکیٛازِ اَتھ عشقس منٛز یُس پھلوہ گژھِ نا، اَصٕل زِندگی چھُ لَبان سُے۔ بہرحال، ٹایم ووت وۄنۍ۔ فرشتہٕ تہِ یِمو کوٚر عرض، یِمو کوٚر دُعا۔ اور ییٚمہِ ساتہٕ یہِ معراجٕچ راتھ وٲژ نا، اَمہِ ساتہٕ بُلٲے رۄبن یِم سٲری، دوٚپنَکھ، "اے فرشتو، تۄہہِ اوسوٕ کر تام دُعا کوٚرمُت، وَلہٕ اَز ہا کَرو بہٕ سُہ پوٗرٕ۔ وَلہٕ اَز ہا کَرو بہٕ سُہ، اَز ہا، سُہ ہا کوٚر مےٚ تَمہِ ساتہٕ تۄہہِ قبوٗل، مگر اَز وٲژٕس گٔر، اَز ہا بہٕ تَمیُک نتیٖجہٕ تۄہہِ، اَز ہا بہٕ تَمیُک نتیٖجہٕ۔" یُس رسوٗلِ کریٖم صٲبن فرموو کہِ نوٗر آو تٔمۍ نوٗرن ڈونٛپھ یہِ کُل، یِم ٲسۍ دراصل فرشتہٕ، یِمے فرشتہٕ آیہِ اَتھ کُلِس پٮ۪ٹھ۔ کُلِس پٮ۪ٹھ روٗدۍ، یِمن پھلن روٗدۍ آویزان، پنُن وۄتھرن روٗدۍ آویزان، لنجن روٗدۍ آویزان۔ یِمن اوس مقصد، أسۍ کرو دیٖدارِ محمد رسول۔ یہِ نوٗر اوس یِہوٚے۔ تہٕ میانیو عزیٖزو، یہِ اوس انتظام۔ اَمہِ آیہِ رۄبن کوٚرمُت تمام یِمن تہِ تمنا اوس، یِمن تہِ مقصد اوس، یِمن تہِ محبت اوس، اُنس اوس، پیار اوس گوٚمُت رسوٗلِ کریٖمس سۭتۍ، تِمن سارنٕے دیُت موقعہٕ رۄبِ کایناتن اَمہِ رٲژ۔ دوٚپُس، وَلہٕ اَز کٔرِو پننٮ۪ن دِلن ہُنٛد تمنا کٔرِو اَز۔ یِہوٚے تمنا ییٚلہِ وٕچھو، چوٗنٛکہِ بہٕ گژھٕ نہٕ زیادٕ سیشنس منٛز کینٛہہ، یِہوٚے تمنا ییٚلہِ وٕچھو نا، یِہوٚے تمنا اوس عرشِ مجیدس۔ چھُنہ سُہ عارف ووٚن پتہٕ، دوٚپُکھ، ییٚلہِ ہسا عرشِ مجیدس پٮ۪ٹھ وٲتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، عرشِ مجیدس پٮ۪ٹھ وٲتۍ، اتٮ۪ن آو نبی صٲبس خیال، خیال مبارک۔ دوٚپُن، بہٕ چھُس وٕنکٮ۪ن تتھ جایہِ، یہِ چھُ طوٗرِ سینا کھوٚت یہِ توٚر۔ یتھ کوہِ طوٗرس پٮ۪ٹھ اوس موسیٰ علیہ السلام کھسان، مگر ییٚلہِ کوہِ طوٗرس پٮ۪ٹھ واتان اوس، گۄڈٕ اوس کڑان پنُن آلان نٮ۪بر۔ رۄب اوسُس کران حُکُم پنُن نالان کر نٮ۪بر۔ اور بہٕ چھُس عرشِ مجیدس پٮ۪ٹھ۔ ییٚتٮ۪ن چھُنہٕ مےٚ پنُن نالان کَرُن نٮ۪بر، یہِ چھُ تَمہِ کھۄتہٕ تہِ تھٔز جاے۔ دَپان، اِرادَے یوت، اِرادَے یوت کوٚر، خیالِ مُبارک آو حضوٗر پاکس۔ أتھۍ سۭتی دِژ مےٚ بناوان، اے میانہِ محبوب۔ پنُن نالان مہ حض کٔرِو نٮ۪بر، پنُن نالان ہٮ۪تھ یِیِو حض عرشِ مجیدس۔ سبحان اللہ۔ یہِ چھُ عارفن ہٕنٛز کتھ۔ عارفن چھُ حدیث کینٛہہ۔ یاد تھٲیزیو۔ حدیث کٔرِتھ آسہِ۔ یہِ چھُنہٕ حدیث، یہِ چھُ عٲرف پننہِ آیہِ۔ یہِ چھُ محبتٕچ محفل، توے چھُس بہٕ یتھ محبتٕچ محفلہِ منٛز۔ یہِ چھُ عاشقن ہٕنٛز محفلہِ منٛز چھُس بہٕ یہِ عرض کران۔ کانٛہہ مانہِ یہِ کتھ، بہٕ ہٮ۪کہٕ تٔمِس حُکمِ کُفر دِتھ۔ تُہۍ سمجھو کتھ۔ أسۍ ہٮ۪کو نہٕ سُہ کٲفِر تہٕ مُشرِک ؤنِتھ کِہیٖنۍ۔ عارفن ہٕنٛز کتھ۔ اگر فرمانِ رسول، فرمانِ خدا تہٕ فرمانِ رسول سُنٛد آسہِ نا، تیٚلہِ چھُ کُنہِ تہِ صوٗرتس منٛز مانُن، ٹھیٖک چھا؟ چوٗنٛکہِ عاشقن، عارفن ہٕنٛز چھِ کتھ دپان توے، ییٚلہِ زن أمِس خیال مُبارک آو۔ اور اللہ تعالیٰ ہن فرموو، دوٚپنس، نہ، ژٕ حض نالان ہٮ۪تھ۔ تِکیٛازِ واریاہ کال پٮ۪ٹھ چھِ تڑپ اتھ عرشس۔ اتھ چھِنہٕ تھر تھر ژلان، اتھ چھِنہٕ تھر تھر ژلان کِہیٖنۍ۔ واریاہ کال پٮ۪ٹھ چھِ اتھ تڑپ۔ اور اتھ اگر یہِ تھر تھر دوٗر گژھِ، اتھ حض گژھِ چانٮ۪ن نالن ہٕنٛدٮ۪ن گرد، یۄس گرد چھِ چانٮ۪ن نالن ہٕنٛز لٔگِتھ، یہِ گرد ییٚلہِ رلہِ عرشِ مجیدس سۭتۍ، اتھ گژھِ نٹ بنٛد، اتھ گژھِ تھر تھر بنٛد۔ تہٕ بہرحال چھُ مقامِ محمود رسول اللہ۔ یہِ چھُ مقامِ مصطفیٰ۔ مقامِ مصطفیٰ، اتھ چھُنہٕ بڑاوُن کِہیٖنۍ، یہِ چھُ بڑٲیِتھ تھوٚومُت۔ پننہِ کلامہٕ سۭتۍ۔ أسۍ ہٮ۪کو نہٕ یہِ بڑٲیِتھ شان، أسۍ کیٛاہ بڑاوو؟ یہِ وَتھ تھٲے رۄبن یَلہٕ۔ البتہ أسۍ ہٮ۪کو تیُتھ کال نبی صٲبُن شان بڑٲیِتھ، ییٚتٮ۪ن اَسہِ باسہِ کہِ خۄدایَس ہیوٚر گژھِ نہٕ۔ چھُ مےٚ کتھ فِکرِ تران؟ تِژٕے ہن ہٮ۪کو بڑٲیِتھ کہِ شان تِژٕے کہِ تَمہِ پتہٕ تہِ گژھِ روزُن پردے۔ خۄدایَس برابر تہِ گژھِ نہٕ گژھُن۔ خۄدا چھُ خۄدا۔ نبی ہیٚکہِ نہٕ خۄدا بٔنِتھ کینٛہہ، خۄدا ہیٚکہِ نہٕ نبی بٔنِتھ۔ تیٖژاہ ہن چھُنہٕ اِجازت۔ تِکیٛازِ ییٚتٮ۪ن وَنان چھُ بعد از خدا، بُزرگ تُہۍ قصے مختصر۔ خۄدایَس پتہٕ یہِ کینٛژھا تہِ چھُ، چھُ محمد رسول اللہ۔ أسۍ چھِ سٲری اَتھ کتھِ مُتفق۔ اور یہِ چھِ سٲری سٲنۍ حضرات مانان۔ بعد از خدا یہِ کینٛہہ چھُ، تہِ چھُ محمد رسول اللہ۔ أسۍ ہٮ۪کو سُہ ہر کانٛہہ شان نبی صٲبَس دِتھ۔ ؤنِتھ نبی صٲبنِس شانَس اندر ہُہ شان تہِ، یہِ شان تہِ، یہِ شان تہِ۔ تیُتھ کال، یوٗت کال اَسہِ باسہِ، نہ گوٚو خۄدایَس برابر، نہ بڑیو خۄداے سٕنٛدِ ذاتہٕ ہیوٚر۔ خۄداے سٕنٛز ذات، نہ گژھِ خۄداے سٕنٛز ذاتَس برابر نبی سٕنٛز ذات گژھٕنۍ، نہ گژھِ برابری گژھٕنۍ، نہ گژھِ اَمہِ کھۄتہٕ بڑٕنۍ۔ بس باقٕے یِم شانہٕ چھِ، تِم چھِ رسول۔ یہِ چھُ اکھ۔ اَمہِ ہیوٚر چھُ مےٚ باسان پتہٕ کِہیٖنۍ۔ ٹھیٖک چھا؟ اَمہِ ہیوٚر چھُنہٕ پتہٕ کِہیٖنۍ۔ ٹھیٖک چھا؟ بہرحال یُس یہِ معراج چھُ، یہِ چھُ اَسہِ ہر ساتہٕ ییٚتٮ۪ن عروجٕچ کَتھ چھِنہ، عروج، ٲخرَس پٮ۪ٹھ کَتھ بارَس منٛز۔ ییٚتٮ۪ن عروجٕچ کَتھ آسہِ، بُلندی ہٕنٛز کَتھ آسہِ، اَتھ بُلندی چھُنہٕ لِمِٹ، اَتھ چھُنہٕ حدٕے۔ چھُنہٕ حدٕے۔ یہِ چھُ دِنہٕ وول سُہ یُس پانہٕ چھُ لامحدوٗد۔ رۄب سُنٛد ذات کیٛاہ چھُ؟ لامحدوٗد۔ اور یُس لامحدوٗد ذات پننِس محبوٗبس شان بخشہِ، سۄ چھَنہٕ لۄکٕٹ شان۔ سۄ تہِ ہٮ۪کو نہٕ أسۍ کم تہٕ قلیٖل پیش کٔرِتھ۔ سۄ ہٮ۪کو نہٕ أسۍ کم تہٕ قلیٖل پیش کٔرِتھ۔ یعنی أسۍ دَپو یہِ کہِ ییٚتٮ۪ن علمٕچ کَتھ واتہِ، اَصٕل کَتھ چھِ یِہوٚے، یہِ چھُ اَصٕل یِہوٚے۔ ییٚتٮ۪ن علمٕچ کَتھ اَسہِ واتہِ، أسۍ لاگو اَتھ ٹٮ۪کہٕ، أسۍ کَمہِ سۭتۍ گژھِ ٹٮ۪کہٕ مانان؟ اَتٮ۪ن چھِ أسۍ تھاوُن یُتُے یوت، اوٚتام کوٚر مےٚ تۄہہِ عرض، یُتُے یوت چھُ زانُن، نبی صٲب چھُنہٕ زانُن اَسہِ عالم الغیب۔ عالم الغیب چھُنہٕ نبی صٲب زانُن کینٛہہ، بلکہِ عالم الغیب گوٚو ییٚمِس ذٲتی علم غیب پانَس چھُ۔ یِتھ پٲٹھۍ رۄبَن فرموو، عالم الغیب، عالم الغیب چھُس بہٕ یُس۔ فلا یظہر علی غیبہ احدا، بہٕ چھُس نہٕ پَنُن غٲب دِوان کٲنٛسہِ۔ بہٕ چھُس نہٕ پَنُن غٲب کران ظٲہِر کٲنٛسہِ نِش۔ وۄنۍ کیٛاہ گوٚو اَتہِ؟ وۄنۍ اِنکار، وۄنۍ اِنکار۔ مگر یہِ چھِ آیت۔ سۭتۍ فرمووُس رۄبَن، فرمونَس، الا، مگر دِوان چھُس، من ارتضیٰ من رسول، مگر دِوان چھُس پننیو رسوٗلو منٛز، یِم پسنٛد چھِم، زیادٕ ٹٲٹھۍ چھِم، تِمن چھُس عطا۔ ؤنۍ تو، ییٚمِس یُتھ بانہٕ چھُ آسان، تٔمِس چھُس تیٖژہن عطا۔ سٲنِس نبی صٲبَس کوٗتاہ بانہٕ چھُ؟ اَتھ چھا شک کینٛہہ؟ ییٚتٮ۪ن رۄبَن فرموو، الم نشرح لک صدرک۔ کیٛاہ مےٚ کوٚر نا چون، مےٚ کوٚر نا تُہُنٛد سیٖنہٕ مبارک کھوٚل کُشادٕ؟ ییٚلہِ رۄب دَپہِ مےٚ کوٚر کُشادٕ، یہِ کوٗتاہ کُشادٕ آسہِ؟ اتھ منٛز کوتاہ واتہِ؟ یہِ چھُ رۄب، مےٚ ووٚن نہٕ حدیث تہِ کِہیٖنۍ، یہِ چھُ قرآنٕچ کتھ۔ رۄب، یعنی اللہ تعالیٰ چھُ دِوان ہر کٲنٛسہِ تیوٗتاہ، یوٗتاہ اِنسانس بانہٕ، یوٗتاہ ییٚمِس بانہٕ آسہِ، تیوٗتاہ چھُ رۄب کران۔ اَسہِ چھُ یُتُے یوت فٲصلہٕ کرُن، نبی صٲبس کوتاہ چھُ بانہٕ۔ اتھ منٛز چھا کینٛہہ شک؟ اگر شک چھُ، رۄب چھُ فرماوان، ورفعنا، الم نشرح لک صدرک۔ کیٛاہ اَسہِ کوٚر نہ حظ چون سیٖنہٕ مبارک کھُلہٕ تہٕ کُشادٕ؟ ہر کُنہِ چھُ لگ بگ یِہوٚے معنی۔ اَسہِ کوٚر نا تُہُنٛد سیٖنہٕ مبارک کھُلہٕ تہٕ کُشادٕ؟ ییٚلہِ رۄب دَپان، مےٚ بنوو تُہُنٛد سیٖنہٕ مبارک کھُلہٕ تہٕ کُشادٕ، رۄب چھُ وَنان، اَتہِ کیٛاہ روٗد باقی؟ اور ییٚمۍ رۄبن علم دیُتنس، تٔمی رۄبن بنوو گۄڈٕ یہِ سیٖنہٕ مبارک کھُلہٕ تیوٗتاہ، یتھ سیٖنہٕ مبارکس منٛز اسرارِ الہیہ ویپن، یتھ منٛز رۄب سٕنٛدۍ راز ہٮ۪کن روٗزِتھ۔ تَمہِ آیہِ آو یہِ بانہٕ بناونہٕ۔ چھا فِکرِ تران؟ لہذا اتھ چھُنہٕ اختلاف کرنٕچ ضروٗرت کِہیٖنۍ۔ یہِ کینٛژھا یوٗتاہ رۄبن یوٚژھ، تیوٗتاہ دیُتنس۔ اَسہِ چھُنہٕ یہِ حق واتان، أسۍ دَپو نہ سا، ہُہن ٲس پتہ، یِہن ٲس نہٕ پتہٕے، ہُہن ووٚن جبریٖلن، اگر نہٕ جبریٖل وَنہِ ہا تہٕ نبی صٲبس ٲس نہٕ پتہٕے۔ اَسہِ چھُنہٕ یہِ حق واتان کِہیٖنۍ، بلکہِ یوٗتاہ رۄبن یوٚژھ، تیوٗتاہ دیُتنس۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ یا نبی سلام علیک، یا نبی سلام علیک، صلوات علیک، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ وقتِ سلطان جبریل، أتی چھُ دربار، تٔتی چھُ۔ أتی چھُ دربار، ملکوت تہِ انتظارس، بہٕ پانہٕ برتر، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ دوٚپُس، چشمن بہٕ پاے کرہا کلواے کوچ منڈہا۔ چشمن بہٕ پاے کرہا کلواے کوچ منڈہا۔ رچھم مےٚ لول نارس مارس، بہٕ پانہٕ برتر، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ کتہِ انہٕ بہٕ تاب کلامن، کڑہان تھکھ سلامن، یا رسول اللہ۔ کتہِ انہٕ بہٕ تاب کلامن، کڑہان تھکھ سلامن، یا رسول اللہ۔ کتہِ انہٕ بہٕ تاب کلامن، کڑہان تھکھ سلامن۔ شوق ذوق تی گزارس، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ یا اللہ، از کر سانٮ۪ن گۄناہن، از کر سانٮ۪ن گۄناہن۔ یا اللہ، وۄنۍ کوٚرُے اَسہِ رٲتۍ راتس شب بیدٲری۔ یا اللہ، اَسہِ کوٚر نہٕ کُنہِ موٗجوٗب، أسۍ چھِ پانہٕ گۄنہگار۔ یا اللہ، أسۍ چھِ آمٕتۍ پننیو گۄناہو سۭتۍ تنگ۔ یا اللہ، أسۍ چھِ آمٕتۍ، سٲنۍ ناو چھِ وٲژمٕژ پھٹنس قریب۔ یا اللہ، أسۍ چھِ منگان، از لاگُن سٲنۍ ناو تہِ بوٚٹھ۔ یا اللہ، از لاگُن سٲنۍ یِروٕنۍ ناو تہِ بوٚٹھ۔ یا اللہ، بوسیلہ محمد رسول اللہ۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو۔ از کر سانٮ۪ن عیبن پردٕ۔ از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، أسۍ چھِ گۄنہگار، أسۍ چھِ نابکار۔ یا اللہ، ژےٚ سوا کس ونو، کس منگو یا اللہ؟ ژٕے چھُکھ نا سانٮ۪ن گۄنہن عفو تہٕ درگُزر کرن وول۔ یا اللہ، اسہِ مت کر تہٕ دُنیاہس منٛز وۄنۍ رُسوا۔ أسۍ چھِ پٔزۍ پٲٹھۍ گۄنہگار، مگر یا اللہ، از کر سانٮ۪ن گۄنہن عفو۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو۔ از کر سانٮ۪ن گۄناہِ صغیرن، گۄناہِ کبیرن عفو۔ از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، ییٚتہِ چھِ نا کۭتیاہ غریٖب لاچار تنگ دست۔ یا اللہ، غریبن کاس غریبی۔ یا اللہ، لاچارن کاس لاچاری۔ یا اللہ، تنگ دستن کاس تنگ دستی۔ یا اللہ، پریشانی کر دور، غم تہٕ ہم کر دور۔ یا اللہ، پرُس تہِ ہیوٚک نہٕ شب کٔرِتھ کینٛہہ، کٕہٕنۍ تہِ شب ہیوٚک نہٕ کٔرِتھ، کیازِ یۄس یہِ وبٲیی بٮ۪مٲرۍ یتھ کائناتس اندر ژےٚ نٲزِل فرمٲوٕتھ۔ یا اللہ، یہِ چھُ سانٮ۪ن گۄنہن ہُنٛد سزا۔ وٕنکٮ۪ن تہِ چھِ کۭتیاہ بٔڑۍ خانقاہ، ییٚتٮ۪ن کۭژاہ بجہِ تقریٖب آسہٕ گژھان، مگر آز چھِ تِم مسجد تہِ بنٛد، آز چھِ تِم خانقاہ تہِ بنٛد۔ یا اللہ، آز دِم پننہِ غضبہٕ نِش نجات۔ یا اللہ، آز دِ پننہِ غضبہٕ نِش نجات۔ یا اللہ، ژٕ سپدُکھ وۄنۍ تیوٗتاہ غضبناک اَسہِ پٮ۪ٹھ، وۄنۍ چھُکھ نہٕ دِوان پانَس نزدیٖک تہِ یِنہٕ۔ یوٚت کال أسۍ ژھاران، پرٛاران ٲسۍ، کر واتہِ شبِ معراج، کر واتہِ شبِ برات، کر واتہِ شبِ قدر، کر واتن یِم نوٗرٲنی رٮ۪تھ۔ اتھ منٛز کرو اظہار پار، پننٮ۪ن گۄنہن منٛگو عفو، پننٮ۪ن گۄنہن منٛگو یہِ مغفرت۔ مگر یا اللہ، أسۍ گٔیا ییٖتیٛاہ بدکار، أسۍ بنییا ییٖتیٛاہ بدکار۔ ژٕ چھُکھ دپان، وۄنۍ اگر یِیِو تہِ میٲنِس دربارس اندر، مگر بُتھ چھُپٲیِتھ یِیِو، ماسک لٲگِتھ یِیِو۔ خدایا، أسۍ گٔیا ییٖتیٛاہ بدکار، ژٕ چھُکھ نہٕ یژھان اَسہِ کُن وٕچھُن کینٛہہ۔ اللہ، أسۍ چھِ منٛگان، اَسہِ دِ اَمہِ وبٲیی وبا بٮ۪مارِ نِش نجات۔ اَسہِ دِ پننہِ غضبہٕ نِش نجات۔ اَسہِ دِ پننہِ آزمٲیشو نِش نجات۔ یا اللہ، اَسہِ تھاو سون توبہٕ پرُن قبوٗل۔ یا اللہ، أسۍ چھِ گۄنہگار۔ یا اللہ، أسۍ کَمہِ کَمہِ گۄناہ کرو ذِکر؟ اَسہِ کۄس جاے ترٛٲو خٲلی ییٚتٮ۪ن نہٕ أسۍ چٲنۍ نافرمٲنی کٔر؟ زٔمیٖنُک چپہٕ چپہٕ کوٚر اَسہِ ناپاک پننیو گۄناہو سۭتۍ۔ تِکیٛازِ فرموو رسول اللہ صلی اللہ علیہ وسلم، "جعلت للارض مسجدا۔" ژےٚ اوسُے نبی سٕنٛدِ باپتھ یہِ سٲرٕے زٔمیٖن بنٲومٕژ پاک، ییٚتٮ۪ن أسۍ یژھو تتٮ۪ن ہٮ۪کو أسۍ یہِ سجدٕ أسۍ کٔرِتھ۔ مگر اَسہِ کٔر تِم زٔمیٖن ٹُکرٕ ناپاک۔ اَسہِ کٔرۍ تِم تمام زٔمیٖن ٹُکرٕ ناپاک۔ أسۍ کَمہِ وقتہٕ ذِکِر کرو؟ کَتھ وقتس منٛز چھِ أسۍ نافرمٲنی کران؟ کَتھ وقتس منٛز چھِنہٕ أسۍ گۄناہ کٔرمٕتۍ؟ کَتھ وقتس منٛز چھِنہٕ أسۍ خطا کٔرمٕتۍ؟ مگر یا اللہ، گژھو کوٚت؟ منٛگو کٔمِس؟ منٛگو کٔمِس؟ کُس کرِ عفو؟ کُس کرِ معاف؟ چھِ تیٖتیٛاہ عٲب دار، اگر یِم عٲب اَسہِ نٔنۍ گژھن نا دُنیاہکٮ۪ن لُکن نِش، أسۍ چھِنہٕ بُتھ دیُن لایقٕے کٲنٛسہِ۔ اَسہِ کٔرۍ زِ دُنیاہَس منٛز تہِ پردٕ، اَسہِ کٔرۍ زِ ٲخرتَس منٛز تہِ پردٕ۔ ییٚتہِ چھِ أسۍ بٔڑۍ بٔڑۍ دعویٰ کران، أسۍ چھِ نبی سٕنٛدۍ، أسۍ چھِ درود خوان، أسۍ چھِ نعت خوان۔ مگر ییٚتٮ۪ن برٛونٛہہ کنہِ آسہِ محمد رسول اللہ، ییٚلہِ نبی صٲبَن برٛونٛہہ کنہِ سانٮ۪ن گۄناہن ہُنٛد دفتر یَلہٕ گژھان، سانٮ۪ن گۄناہن ہٕنٛزٕ فایلہٕ یَلہٕ گژھان، أسۍ کَمہِ بُتھِ وٕچھو رسول کریم؟ اَسہِ ما وَنہِ نبی تۄہہِ، ژٕ اوس کَر وَنان، بہٕ چھُس تابعدارِ محمد رسول اللہ؟ خدایا، أسۍ چھِ دعویٰ چھِ نہٕ کران، خدایا، وۄنۍ چھِ پننہِ عظمت کہِ پانہٕ سۭتۍ، نبی سٕنٛدِ عظمت کہِ پانہٕ سۭتۍ۔ اَسہِ رَچھِ تَتھ لاج، اَتھ یہِ وَننَس رَچھِ نہٕ لاج۔ أسۍ چھِنہٕ وَننَس لایقٕے۔ أسۍ کَمہِ بُتھِ وَنو؟ أسۍ کَمہِ زبٲنۍ وَنو؟ مگر وۄنۍ چھِ وَنان أسۍ، وۄنۍ چھُ ووٚنمُت تہِ اَسہِ، أسۍ چھِ تابعدارِ محمد رسول اللہ۔ اَتھ وَننَس رَچھِ نہٕ شرم، لاج رَچھِ نہٕ لاج۔ تِکیٛازِ أسۍ کَمہِ بُتھِ وٕچھو رسول کریم؟ دَپہِ، ژٕ اوسُکھ نہٕ مسجد منٛز دَپان، نہ، درود پَرو، درود چھُ پَرُن تھدِ۔ ژٕ اوسُکھ نہٕ درود پَرنَس منٛز لڑٲے لاگان، ژٕ اوسُکھ نہٕ میانہِ محبتٕکۍ دم بران۔ مگر ییٚلہِ مسجد نٮ۪بر اوسُکھ واتان، ژےٚ اوسُے درود یاد روزان۔ سُہ اوس پنُن نبی روزان یاد۔ سُہ اوس پٮ۪وان مسجد منٛز، یا حیات النبی حیات چھُنا، امت باعث نجات چھُنا۔ مطلب، ییٚمہِ ساتہٕ غلط اوس سُہ کران، تَمہِ ساتہٕ اوس نہٕ ژےٚ باسان کہِ نبی چھُ مےٚ وٕچھان۔ نہ حض، اگر نہٕ نبیَس کِہیٖنۍ تہِ وَنہِ، مگر أسۍ کِتھ پٲٹھۍ تُلو پننہِ أچھ نبی صٲبِس مُبارکَس منٛز؟ خدایا، آز چھِ پگاہ، آز کر سانٮ۪ن گۄناہن۔ یا اللہ۔ آز چھِ پگاہ، آز تہِ کر سٲلِم خطا۔ آز سارِ دَپہِ درگُزر۔ ییٚتہِ چھِ کۭتیاہ بے اولاد۔ خدایا، بے اولادن سوز نیک اولاد۔ خدایا، بے اولادن نیک اولاد۔ یِمن کورِ سوزتھ نیٚچوٮ۪ن ہُنٛد چھُکھ تمنا۔ خدایا، سوز کر گوٚبر تہِ۔ یا اللہ، یِمن ژےٚ نیٚچوۍ سوٗزِتھ کورٮ۪ن ہُنٛد چھُکھ تمنا، آز کر تہٕ کورِ تہِ عطا۔ یا اللہ، یِم تشنہٕ، یِم پیاران اولاد باپتھ۔ ڈاکٹر وانن پھیران، پیرن فقیرن نِش پھیران۔ دپان، کُنہِ جایہِ بنہِ نا سانٮ۪ن گۄنہن اولاد۔ خدایا، آز کر سٲنۍ خطا معاف۔ آز کر سانٮ۪ن عرضین دستخط۔ خدایا، آز تُل تہٕ رحمتُک قلم۔ خدایا، پننہِ رحمتُک چھُے پاس۔ چھُے فرمومُت، لا تقنطوا من رحمة الله۔ خدایا، أسۍ کتہِ نیرو ییٚتہِ؟ کیٛازِ أسۍ گژھو کوٚت؟ أسۍ گژھو کوٚت؟ اَسہِ رَٹہِ کُس؟ رٔٹِتھ یاوری کرِ کُس ژےٚ ورٲے؟ چھُکھ یاوری کرن وول ہر حالس منٛز ژٕے سانہِ خدایا۔ خدایا، اَسہِ کر تہٕ یاوری بوسیلہ محمد رسول اللہ۔ اَسہِ کر پنٕنۍ رفاقت بوسیلہ محمد رسول اللہ۔ خدایا، کۭتیاہ چھِ لا علاج۔ یتھ جماعتس منٛز تہِ کۭتیاہ آسن تِم بٮ۪مار، یِم نہٕ پنٕنۍ نٲدۍ ہٮ۪کن سوا کٲنٛسہِ ؤنِتھ۔ أڑۍ چھِ روحٲنی بٮ۪مار۔ روحٲنی بٮ۪مار معنی گوٚو یہِ کہِ عبادتس منٛز چھُنہٕ مزے لگان۔ مسجد اژان، مگر اتہِ تہِ دُنیٲوی خیالات۔ نٮ۪ماز لاگان، اتہِ تہِ دُنیٲوی خیالات۔ اتہِ تہِ نہٕ سکوٗنٕے، اسہِ نہٕ کُنے جایہِ سکوٗن، عبادتس منٛز نہٕ سکوٗن۔ امیُک معنی گوٚو سون روح چھُ گوٚمُت بٮ۪مار۔ خدایا، سون روح چھُ گوٚمُت بٮ۪مار۔ خدایا، أسۍ چھِ روحٲنی بٮ۪مار۔ یا اللہ، سٲنۍ روحٲنی بٮ۪مٲرۍ یہِ کر دوٗر۔ یا اللہ، یہِ سون روحٲنی مرض یہِ کر دوٗر۔ یا اللہ، یِم جسمٲنی بٮ۪مار، تِمن شفا۔ یِم روحٲنی بٮ۪مار، تِمن شفا۔ بوسیلہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ کورِ مالٮ۪ن کر بخت بیدار۔ یا اللہ، عیال بارن کر بخت بیدار۔ یا اللہ، مصیبت وانو نش نجات، اچانک حادثاتو نش نجات، نارٕ تہٕ مارٕ نش نجات۔ یا اللہ، نارٕ تہٕ مارٕ نش نجات۔ آخر زمان کیو فتنو فسادو نش۔ یا اللہ، ظالم سٕنٛدِ ظلمہٕ نش نجات۔ یا اللہ، أسۍ چھِ حالات واریاہ مجبوٗر کٔرمٕتۍ۔ أسۍ چھِنہٕ ؤنِتھ تہِ ہٮ۪کان۔ خدایا، ژٕ چھُے معلوم۔ سٲنۍ کٔشیٖر کتھ غمس منٛز چھِ مُبتلا، أسۍ لُکھ کتھ غمس منٛز چھِ مُبتلا، خصوٗصاً مُسلمان کتھ غمس منٛز چھِ مُبتلا۔ خدایا، مُسلمانن کر کامیٲبی تہٕ کامرٲنی۔ مُسلمانن کر عزت عطا۔ مُسلمانن کر عزت عطا۔ مُسلمانن دِ آزٲدی۔ مُسلمان کرُکھ آزاد۔ یا اللہ، کٔشیٖرِ ہٕنٛدۍ مُسلمان کرُکھ۔ یا اللہ، یی نا یہِ شبِ برات، شبِ معراج سانہِ خٲطرٕ امنُک پیغام۔ یی نا یہِ شبِ معراج سانہِ خٲطرٕ ہدایتُک پیغام۔ یی نا یہِ شبِ معراج سانہِ خٲطرٕ آزٲدی ہُنٛد پیغام۔ یا اللہ، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ یا اللہ، مُنافِقن ہٕنٛدِ شرٕ نِش نجات۔ یا اللہ، کافرن ہٕنٛدِ کُفرٕ نِش نجات۔ یا اللہ، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ یا اللہ، از چھِ منٛگان، از بے ہدایتن ہدایت۔ یا اللہ، اَسہِ کر پوشوُن ہدایت۔ اَسہِ کر پوشوُن ہدایت۔ یا اللہ، اَسہِ کر پوشوُن ہدایت۔ سانٮ۪ن ماجن بیٚنٮ۪ن ول حیُک لباس۔ سانٮ۪ن ماجن بیٚنٮ۪ن ول حیُک لباس۔ یا اللہ، مُسلمان خواتیٖنن کر عزت عطا۔ سانٮ۪ن ماجن بیٚنٮ۪ن ہٕنٛدِس عصمتس کر حفاظت۔ یا اللہ سٲنِس عزتس کر رٲچھ۔ یا اللہ سٲنِس عزتس کر رٲچھ۔ ازُن وسیلہٕ جناب محمد رسول اللہ۔ یا اللہ، یِم سٲنۍ اموات ارواح، ییٚمہِ آمٕتۍ درٛامٕتۍ، تِمن کر مغفرت۔ حٲضِر ارواحن کر مغفرت۔ یِم پوٚرُس شبس منٛز ٲسۍ حیات، آز چھِ قبرن منٛز بنٛد، تِہنٛزٕ قبرٕ کر پُرنوٗر پننہِ رحمت سۭتۍ۔ مشرف کرُکھ بدیدار خۄد، مشرف کٔرزٮ۪کھ بدیدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، یہِ کینٛژھا مۄنگ تہِ کر عطا۔ یا اللہ، یہِ کینٛژھا رُت منٛگنے روٗد تہِ تہِ کر عطا۔ یہِ کینٛژھا رُت منٛگنے روٗد تہِ تہِ کر عطا۔ وصلی اللہ تعالیٰ علیٰ خیر خلقہ سیدنا محمد وعلیٰ آلہ وصحبہ اجمعین بشفاعت تکبیرات۔ اللہ اکبر۔ لا الہ الا اللہ واللہ اکبر۔ اللہ اکبر۔